नमस्कार। कश्मीर एज it is की तरफ से मैं शिवानी भान आप सबका कथ बात के इस एपिसोड में तहे दिल से स्वागत करती हूँ। हम सभी कश्मीरियों में एक कॉमन फैक्टर है, हमारी मदर टंग, سٲنۍ ماجہِ زٮ۪و۔ जहाँ कश्मीर को क्रैडल ऑफ सिविलाइजेशन कहा जाता है, वहाँ कश्मीरी जुबान भी अपने आप में उस सिविलाइजेशन की एक कहानी बताती है। जितने लोग यहाँ आए, कश्मीर में आकर बसे, उन सभी का इन्फ्लुएंस कश्मीरी लैंग्वेज में कहीं ना कहीं देखने को मिलता है। ओरिजिनली देखा जाए तो कश्मीरी लैंग्वेज दादरिक लैंग्वेज है, लेकिन आज जो आप और हम कश्मीरी जुबान बोलते हैं, उसमें ना सिर्फ दादरिक बल्कि संस्कृत, पर्शियन, पंजाबी, हिंदी और भी कई भाषाओं का समागमन है। तो मतलब कश्मीर के साथ साथ कश्मीरी लैंग्वेज भी टाइम के साथ इवॉल्व हुई है और हमें एवोल्यूशन की एक कहानी सुनाती। आज जो लिटरेचर हमारे पास कश्मीरी लैंग्वेज का है, वो या तो शारदा लिपि में है या फिर नस्तालिक लिपि में। हमारे पूर्वजों ने मुगल रूलर्स के आने के बाद उर्दू या नस्तालिक लिपि को ही ज्यादातर अपनाया और उन्होंने 13th century के बाद ज्यादातर जो भी लिटरेचर लिखा, चाहे वो स्कॉलर्स थे, चाहे वो हमारे कश्मीरी सेंट्स थे, उन्होंने अपनी क्रिएशन में नस्तालिक लिपि का ही प्रयोग ज्यादातर किया। ज्यादा दूर नहीं जाऊंगी, कुछ सेंचुरीज की अगर हम बात करें तो सर्वानंद प्रेमी जी कहिए, मास्टर जिंदा कौल जी कहिए, दीनानाथ नादिम जी कहिए, कृष्णजू राजदान जी कहिए, इन सब का लिखा हुआ लिटरेचर ज्यादातर नस्तालिक में है। लेकिन 21st century में जब देवनागरी का इन्फ्लुएंस कश्मीर में बढ़ा, तो इस बात की जरूरत महसूस हुई कि यह लिटरेचर हम और आप तक पहुंचाया जाए। किस में? देवनागरी में। और इस पर हमारे कई स्कॉलर्स ने बहुत काम किया, चाहे वो स्टैंडर्डाइज्ड कश्मीरी स्क्रिप्ट बनाने का हो, या अर्निमाल सॉफ्टवेयर लॉन्च करने का हो, या नास्तालिक में लिखे गए इस लिटरेचर को देवनागरी में ट्रांसलिटरेट करने का हो। कश्मीर के कई स्कॉलर्स ने इसका बेड़ा उठाया और हम आप तक इस लिटरेचर को पहुंचाया। आइए, ऐसे ही एक स्कॉलर श्री एम.के. रैना साहब, जिन्हें हम मास्टर जी भी कहते हैं, उनसे कुछ बातें करते हैं। नमस्कार मास्टर जी। नमस्कार, नमस्कार تۄہہِ تہِ تہٕ تِمن سارنٕے یِم وٕچھن وٲلۍ چھِ۔ نمسکار۔ تو أسۍ کرو، مہراہ گۄڈٕ پرٛژھو بہٕ تۄہہِ اکھ سوال۔ اتھ کیٛازِ چھِ ماجہِ زٮ۪و ونان؟ أسۍ کیٛازِ چھِ ونان کٲشِر چھِ سٲنۍ ماجہِ زٮ۪و، مدر ٹنگ؟ ماجہِ زٮ۪و گٔے نیٹِو لینٛگویج یۄس آسہِ، مطلب زن پیٖر در پیٖر سٲنۍ مٲلۍ مٲج یا باقٕے بولان چھِ تہٕ شُرٮ۪ن ہیٚچھناوان چھِ۔ وۄنۍ چھِ ماجہِ زٮ۪و اَمہِ خٲطرٕ وَنان، کیٛازِ شُر چھُ گۄڈٕ ماجہِ نِشی ہیٚچھان۔ ییٚمہِ ساتہٕ سُہ وَدُن ہیٚیہِ، دۄد آسہِ چیوٚن، کینٛہہ آسہِ، پَتہٕ چھَس وَنان سُہ لَگیا بَلاے، لَگیا رَتہٕ چھِ، تہٕ گۄڈٕنٮ۪تھ سُہ کٲشُر ماجہِ نِشی ہیٚچھان۔ اس لیے چھِ ماجہِ زٮ۪و وَنان۔ اَمیُک مطلب ماجہِ زٮ۪و گوٚو نہٕ مطلب ماجہِ ہٕنٛز یۄس زٮ۪و آسہِ سۄ، تیٚلہِ زَن آسہِ کٲنٛسہِ کٲشُر کوٚرمُت پٲرمہِ سۭتۍ خانٛدر۔ بِلکُل۔ پٲرِم زنان ما کرِ کٲشُر؟ سۄ کرِ پٲرِمٕے۔ تو تَتھ وَنو نہٕ ماجہِ زٮ۪و کینٛہہ۔ ماجہِ زٮ۪و گوٚو یۄس نیٹِو لینٛگویج آسہِ، یۄس پیٖر در پیٖر چلان آسہِ۔ سو یۄس لینٛگویج مدر لینڈس سۭتۍ آسہِ ایسوسیٹڈ بیسیکلی، سۄے۔ جی۔ تہٕ تُہۍ ؤنِو مطلب پننہِ بارس منٛز کینٛہہ، تُہنٛز أرلی لایف کٔشیٖرِ منٛز، تُہنٛز سٹڈیٖز، تۄہہِ کیٛاہ پروفیشن ٲسوٕ، کتھ منٛز ٲسوٕ؟ بچپن ہٮ۪کہٕ بہٕ ؤنِتھ، بچپن اوس سٮ۪ٹھاہ مُدُر۔ مٲلِس ماجہِ ہُنٛد پیار اوس۔ أسۍ ٲسۍ نِشاط باغ گرِکٮ۪ن ژوٗرِ ژوٗرِ ژٔلِتھ گژھان، نِشاط باغ، ڈل لیک، شالمور باغ یا باقین جاین۔ جی۔ اَسہِ ٲسۍ ہمسایہِ ومسایہِ یِم زن پننِس محلس منٛز، أسۍ ٲسۍ پانٛژھ شےٚ لڑکہٕ، اَسہِ اوس کُنُے سکوٗل۔ أسۍ ٲسۍ سکوٗلٕچ کٲم تہِ اِکوَٹہٕ أکِس جایہِ برٛانٛدس پٮ۪ٹھ بِہِتھ کران۔ جی۔ فُٹ بال ٲسۍ گِنٛدان یا باقٕے چیٖز ٲسۍ گِنٛدان، یِم زَن تَتہِ چہِ لۄکچارَس منٛز گیم آسہٕ، گرم اوس، سَزٕ لوٚنٛگ اوس، ژوٗرِ ژھیٚپہِ اوس، تِم ٲسۍ گِنٛدان۔ لۄکچارَس چھُ مےٚ یاد، پھیرِ وٲلۍ ٲسۍ یِوان، پھیرِ واجنہِ زنانہٕ آسہٕ زیادٕ یِوان گرن منٛز، تِمن ٲسۍ آسان پٔچھِن تہٕ پٔچھِن ٹھوٗل۔ کٕنٕنۍ۔ آ، یہِ چھُ مےٚ تہِ بوٗزمُت۔ کینہٕ بٲبۍ، پمبٕچ، وایہِ لڈر، شاہ تُلۍ، گۄردٲلۍ، تِم ٲسۍ کٕنان تیٖلس، نوٗنس، توٚملس۔ تِم ٲسۍ نہٕ پونٛسہٕ رٹان کینٛہہ، تِم ٲسۍ توٚمُل ہٮ۪وان، تیٖل ہٮ۪وان، نوٗن ہٮ۪وان۔ جی۔ یِتھے پٲٹھۍ ٲس، مرد ٲسۍ یِوان کینٛہہ، یِم زن نیٚبرِم ٲسۍ۔ نیٚبرِم مرد تہِ ٲسۍ پھیرِ وٲلۍ یِوان، تِم ٲسۍ کٕنان کپُر۔ تِم ٲسۍ دِوان کرٛٮ۪کہٕ، "ریشمی کپڑے، ایچک دانہ بیچک دانہ"، صبح شام۔ تو یِتھ پٲٹھۍ ٲسۍ تِم کرٛٮ۪کہٕ دی دی پنُن کارٕبار کران، تہٕ اَسہِ تہِ اوس سُہ بوزنس بڑٕ مزٕ یِوان۔ مےٚ چھُ یاد پٮ۪وان، اَتھ پٮ۪ٹھ ٲس مےٚ اکھ لۄکٕٹ نظم اکھ لیٖچھمٕژ لۄکچارس پٮ۪ٹھ۔ اچھا۔ یہِ سوال وٕنکیٚنس، سُہ نظم ونہٕ ہا بہٕ تۄہہِ۔ جی۔ وۄلہٕ با گِنٛدو سٲری میٖلِتھ، لٔٹھۍ کِنچ لٔٹھِس گرمس ورمس، ٹیٖنکن پانٛژن یا سزٕ لٔنٛگِس۔ واہ۔ پیٚیہِ کینٛہہ زوٚن کِتھٕ ٲسۍ گِنٛدان شامن شامن شہرٕ تہٕ گامن۔ منٛزٕ رٮ۪تہٕ کٲلِس کتہِ چیٚیہِ ٲلِس، اتھٕ پِلناوُن، دانہ ترٛاوُن۔ یِم کٔتجہِ آسہٕ نا کُٹھِس سٲنِس منٛز اول بناوان۔ ٹھوٗل ترٛاوان، آ۔ پتہٕ ٲسۍ آسان دانہٕ ترٛاوان۔ وۄلہٕ بیٚیہِ چھُے کانٛہہ پٔچھِن ٹھوٗلا، کینہٕ بٔبۍ پمبٕچ شاہ تُل واہ تُل، کٕنکھا توٚملس تیٖلس نوٗنس۔ چھُے کانٛہہ کپرا اسہِ دِنۍ لایق، ایچن دانہ بیچک دانہ، یا کینٛہہ نوٚو نوٚو وُنۍ وُنۍ آمُت؟ واہ۔ پیٚیہِ کینٛہہ زوٚن تمہِ لۄکچارُک، شِٹھہٕ وُنہِ ماگُک، دزٕ وُنہِ ہارُک، وۄلہٕ با گِنٛدو سٲری میٖلِتھ۔ واہ۔ یہِ اوس مےٚ اَتھ لۄکچارَس پٮ۪ٹھ، اَسہِ ما گژھِ مٔشِتھ یہِ، کہِ لۄکچارَس کیٛاہ اوس آسان، کِتھ پٲٹھۍ ٲسۍ پھیرِ واجنہِ یِوان یا باقٕے یِوان، تہٕ کیٛازِ آز چھُنہٕ یہِ سَپدان کینٛہہ، اس لیے یاد روزنہٕ خٲطرٕ چھُ مےٚ تھٲومٕژ لیٖکھِتھ۔ بہٕ چھُس بیسِکلی سِوِل اِنجیٖنَر، مےٚ چھِ ایجوکیشن پرٛٲومٕژ سرینگرَس منٛز، سوپورَس منٛز۔ تہٕ کٲم چھَم کٔرمٕژ سرینگر، بارہمولہ، اوٗڑی تہٕ اُدھمپوٗر، اوٗڑی، سوری، اوٗڑی تہٕ کنگن۔ جی۔ یِم زَن رایٹِنٛگ میٲنۍ چھِ، رایٹِنٛگ کٔر مےٚ شروٗع سکوٗلَس، کالجَس منٛز ٲسۍ میگزیٖن آسان، تِمَن منٛز ٲسۍ آرٹِکَل وغیرہ لیکھان۔ تو مگر تَمہِ پَتہٕ میٲنِس مٲلِس گٔے 1960س منٛز ڈیتھ۔ یہِ، I was only 11 years old. So بچپن واز گون۔ تَمہِ پَتہٕ کٔر مےٚ جویِن سٔروِس 1972۔ 1972۔ جی۔ اَمہِ پَتہٕ یُس زَن میون لیکھُن اوس، مےٚ چھُ پٮ۪وان یاد اَکھ اِوٮ۪نٛٹ، اَکھ ایپِسوڈ اَکھ پنٛنہِ لۄکچارُک۔ مےٚ لیٖچھ نظم اَکھ اُردوہَس منٛز، اَتھ اوس ناو "یا دیکھ کر وہ چپ ہے یا لامکاں ہے خالی"۔ گۄڈٕنِچ نظم ٲس یہِ میٲنۍ۔ مےٚ ییٚلہِ یہِ لیٖچھ تہٕ بہٕ کھوٚتُس عمرہ کدل، یہِ ترٛٲو مےٚ اخبارِ آفتاب کِس لیٹر باکسَس منٛز۔ پانہٕ بہریوس نہٕ أنٛدرٕ دِنَس کینٛہہ۔ لیٹر باکسَس منٛز ترٛٲو مےٚ، بہٕ ووٚتھُس واپس۔ تہٕ أکِس رٮ۪تَس روٗدُس بہٕ اخبارِ آفتاب ہٮ۪وان مٔلۍ۔ مگر یہِ نظم چھپے نہٕ زانٛہہ۔ جی۔ تَمہِ پَتہٕ مےٚ گٔے تبدیٖلی اوٗڑی پٮ۪ٹھٕ، بہٕ اوسُس اوٗڑی، اوٗڑی پٮ۪ٹھ گٔے مےٚ تبدیٖلی کنگن۔ عطیات دفترَس منٛز بہٕ گوس، تَتہِ اوس اَکھ نفر، تٔمِس اوس سرینگر ٹایمزُک ایڈیٹر ٲشناو۔ مےٚ ووٚن أمِس، ہے، مےٚ ہا کَرے یِتھ پٲٹھۍ غزل اَکھ لیٚچھے، سۄ مےٚ آفتابَس ژٲیِم، مگر تِمو چھٲپ نہٕ سۄ کینٛہہ۔ دوٚپُن، اَدٕ وَلہٕ بہٕ چھاپناوَے سرینگر ٹایمزَس، نِیہِ أمۍ۔ جی، جی۔ ییٚلہِ یہِ اورٕ آو واپس، مےٚ دوٚپمَس، "کر چھپہِ؟" دوٚپُن، "آتھوارِ دۄہ۔" جی۔ اکھ آتھوار گٔے تہٕ یہِ چھپے نہٕ کینٛہہ، دوٚیِم آتھوار گٔے، یہِ چھپے نہٕ کینٛہہ۔ نٔروَسنٮ۪س۔ مےٚ ووٚن أمِس، دوٚپمَس، "ہے، یہِ نہ چھپے نہٕ غزل۔" دوٚپُن، "وَلہٕ اِکوَٹَے گژھو توٗرۍ۔" أسۍ گٔے اِکوَٹَے۔ تَتہِ سَمکھے تٔمِس نفرَس، یُس زَن اَتھ سۭتۍ ڈیٖل اوس کَران۔ جی۔ تٔمۍ دوٚپنَس، "ہے نہ، پرٛابلِم چھَنہٕ کِہیٖنۍ۔" اَتھ اوس تھوڑا، اَکھ اوس یہِ باسان کہِ یہِ چھَنہٕ نٔوۍ نفرَن لیٖچھمٕژ کینٛہہ۔ یہِ گژھِ کٲنٛسہِ تٔمِس نفرَس آسُن، ییٚمِس زَن رایٹِنٛگ کَرنَس واریاہ کال ووت۔ اچھا۔ مطلب، تِژھ چھِ لینٛگویج۔ کوالٹی وایز ٲس واریاہ جان۔ جی۔ ٹھیٹھ اُردو چھُ۔ بیٚیہِ چھُ اَتھ منٛز کینٛہہ لفظ، تِم ٲسۍ باسان اوفینسِو۔ اچھا۔ مطلب، أمۍ چھُ أکِس جایہِ لیوٗکھمُت، یا دیکھ، سوری، أمۍ چھُ أکِس جایہِ لیوٗکھمُت، "کہہ دے نبی اسے ہے کافر ہوا سوالی۔" تو خبر یہِ ما چھُ اوفینسِو، اَسہِ سوٗز یہِ پنٛنِس ایڈِٹوریل بورڈس۔ تِمو سوٗز وۄنۍ سُہ اپروٗو کٔرِتھ تہٕ یَتھ آتھوارِ چھپہِ۔ واہ۔ پتہٕ چھپے سۄ، ییٚلہِ سۄ آتھوار وٲژ، تَتھ آتھوارِ چھپٲو۔ اَمہِ نظمہِ ہٕنٛدۍ اکھ زٕ لٲنہٕ وَنو بہٕ، یُس زَن سٹارٹ مےٚ اَتھ کوٚر۔ جی۔ کوئی دبا ہوا ہے یا لٹ رہا ہے کوئی، کلفت میں زاہدوں کی دنیا ہے آج کھوئی، کانٹے نکھر رہے ہیں، پھولوں سے گم ہے لالی، یا دیکھ کر وہ چپ ہے یا لامکاں ہے خالی۔ واہ۔ تہٕ یہِ چھُ وۄنۍ تھوڑا زیٖٹھ غزل تہٕ یہِ اوس میٲنۍ غزل یۄس زَن گۄڈٕنِچ سرینگر ٹایمزس چھپے۔ تَمہِ پَتہٕ چھپے باقٕے غزلہٕ اخبار آفتابس منٛز تہِ چھپے پَتہٕ، بیٚیہِ اوس بیٛاکھ اخبار نیران تہٕ شاہمیٖر، شاہمیٖرس منٛز چھپے۔ اچھا۔ جی۔ تہٕ تُہۍ چھِو ٲسمٕتۍ، مطلب، سِوِل اِنجیٖنَر باے پروفیشن۔ تۄہہِ چھُو سِوِل اِنجیٖنٔرِنٛگ پٔرمٕژ، تۄہہِ چھُو ایز اے سِوِل اِنجیٖنَر پنٕنۍ جاب کٔرمٕژ۔ یہِ کوٚروٕ تۄہہِ سٹارٹ ایز اے ہابی، سُہ تہِ غزل لیکھُن۔ بٹ اگر تُہُنٛد لِٹریچر وٕنکیٚنَس وٕچھو، تۄہہِ چھُو لیوٗکھمُت واریاہ کینٛہہ۔ And it is not just غزل لیکھٕنۍ، you have written books, you have written stories. So یہِ shifting from being a poet to writer کر آو؟ تہٕ بیٚیہِ تۄہہِ کر کوٚروٕ لیکھُن یوٗتاہ لارج سکیل، کر کوٚروٕ تۄہہِ شروٗع لیکھُن؟ گۄڈٕنِچی کَتھ چھِ یہِ کہِ کٲشُر سٲنۍ مادری زبان، ماجہِ زٮ۪و، تہٕ یہِ ہٮ۪کو نہٕ أسۍ مٔشرٲوِتھ کینٛہہ۔ اَتھ سۭتۍ چھُ لگاو ہمیشہِ۔ بیٚیہِ ٲسۍ گَرَس منٛز تہِ أسۍ کٲشرُے کَران۔ بیٚیہِ چھُ بیٛاکھ چیٖز تہِ، مٲج ٲس اَن پَڑھ، سۄ ما ٲس نوکری کَران تہٕ انگریٖزی پٲٹھۍ کَرِ ہے کَتھ۔ اگر کُنہِ گَرَس منٛز مول موج دۄشوے نوکری کَران آسان، واریاہ پٔرمٕتۍ لیکھۍ، تِم ٲسۍ اُردوَس منٛز یا انگریٖزیَس منٛزٕے کَتھ کَران۔ اَسہِ ٲس مٲج کَران، مول اوس نہٕ کینٛہہ، تہٕ اَسہِ ٲس مٲج کَران کٲشِر پٲٹھی کَتھ۔ تہٕ یِتھ پٲٹھۍ ہیوٚچھ اَسہِ۔ بیٚیہِ اوس تَمہِ ساتہٕ پرٛایمری سکوٗلَن منٛز، پرٛایمری کلاسَن منٛز اوس کٲشُر سبجکٹ یِوان پَرناونہٕ۔ مےٚ چھُ وُنہِ تہِ یاد کینٛہہ سٹوری آسہٕ تَتھ منٛز، گاٹُل، کاو، یٔڈٕر، پوٚژھ، مَزٕ اوس لَگان تِم پَران پَران۔ سکرپٹ اوس رَژھِ ہنا ڈِفرنٹ، یُس زَن آز چھِ أسۍ یوٗز کَران، تَمہِ نِش اوس تھوڑا بہت اوس ڈِفرنٹ۔ تہٕ مےٚ اوس لہذا اَتھ لنٛگویج سۭتۍ اوس مےٚ کٲفی لگاو۔ بیٚیہِ اَمِکۍ نیانسِز یِم زَن چھِ، بَلایہِ لَگیا، رَتہٕ چھیٚپہِ لَگیا، ووٚنٛدمَیا زوٚو، یِم چھِنہٕ بیٚیہِ کُنہِ لنٛگویجہِ منٛز، یِم چھِ کٲشرِس منٛزٕے۔ بیٚیہِ اوس پرٛٮ۪تھ کانٛہہ نفر، چاہے گَرَس منٛز یا گَرِ نٮ۪بَر یا بازر گژھو، سٲری ٲسۍ کٲشرُے بولان۔ اس لیے اوس کٲشُر جنرلی، مطلب، مےٚ پسنٛد تہِ تہٕ مےٚ اوس اَتھ سۭتۍ ماے تہِ۔ یُس زَن لارج سکیلَس پٮ۪ٹھ چھُو تُہۍ وَنان، لارج سکیلَس پٮ۪ٹھ کوٚر مےٚ لیوٗکھُن شروٗع ایکسوڈَس پَتہٕ۔ تیٖتِس کالَس نہٕ کیٛازِ بہٕ اوسُس نوکری کَران، تیوٗت ٹایمٕے اوس نہٕ یِوان۔ تو ایکسوڈَس پَتہٕ ہیوٚت مےٚ کَرُن لارج سکیلَس پٮ۪ٹھ لیکھُن۔ مےٚ لیٖچھ گۄڈٕنِچ سٹوری کٲشِر پٲٹھۍ، اَتھ اوس ناو نصیحت۔ اَتھ منٛز اوس تھوڑا بہت زَن ٲسۍ یار وغیرہ ٲسۍ تَتھ منٛز، تہٕ تَتھ سۭتۍ اوس تھوڑا، مطلب، کینٛہہ اوس فیکچُوَل فیکٹ اَتھ منٛز، تہٕ کینٛہہ پیوٚو مےٚ اَتھ فِکشَن بَناونہٕ خٲطرٕ لیکھُن علاوٕ۔ تہٕ سۄ یۄس زَن نظم ٲس، سۄ کٔر میٛانیو فرٛٮ۪نٛڈسو وغیرہ کٲفی پَسنٛد۔ ییٚلہِ تِمو پَسنٛد آیہِ، سو تَمہِ پَتہٕ ہیٚچھ مےٚ بیٚیہِ سٹوری لیکھنہِ، بیٚیہِ پویمہٕ لیکھنہِ۔ اَمہِ علاوٕ چھُ نہ کہِ پانَے یوت چھُ لیوٗکھمُت یا پَننُے یوت چھُ لیوٗکھمُت، اَمہِ علاوٕ چھِ کینٛہَن آتھرَن ہٕنٛزٕ پویمہٕ مےٚ ٹرٛانسلیٹ کَرِمَژٕ انگریٖزی پٮ۪ٹھ کٲشرِس منٛز۔ اَتھ منٛز اوس ڈاکٹر کے ایل چودھری، اشما کول وغیرہ، یِم زَن مےٚ یِہٕنٛزٕ انگریٖزی پویمہٕ مےٚ کٲشرِس منٛز ٹرٛانسلیٹ کَرِمَژٕ چھِ، تہٕ تِم چھِ میٛانہِ سایٹہِ پٮ۪ٹھ سارے موٗجوٗد۔ آپ نے ڈاکٹر کے ایل چودھری صاحب کا نام لیا، تو ان کا تو بہت ہی بڑا کنٹریبیوشن ہے ایز اے ڈاکٹر، بٹ بہت کم لوگ جانتے ہیں کہ وہ ایک لیکھک بھی تھے، اور آپ نے ان کی کچھ پوئمز ٹرانسلیٹ کی ہیں کشمیری زبان میں۔ تو کوئی ایک پوئم جو آپ کے دل کے قریب ہے، وہ آپ ہمیں سنائیے۔ تٔمۍ چھِ واریاہ کویتایہِ لیچھمٕژ، اِنگلِشَس منٛز چھُ تٔمۍ لیوٗکھمُت، تہٕ اَکھ چھِ paying the debt. Paying the debt چھُ نکھٕ ووٚت، تھوٚو مےٚ تَتھ ناو، مےٚ کوٚر تَتھ translation, and this is the best rhyme translation, versified translation یُس زَن مےٚ کوٚرمُت چھُ۔ جی۔ یہِ کیٛاہ چھُ، أسۍ چھِ جنرلی خۄش گژھان ییٚلہِ أسۍ بَچَس، لٔڑکَس، ایسپیشلی فارِن کنٹری منٛز نوکری چھِ میلان یا ٹریننگ چھُ گژھان، أسۍ چھِ زبردست خۄش گژھان، مٲلَس بوزناوان، آ، سُہ گوٚو نا جرمنی، آ، تٔمِس ووت آفر لندنہٕ پٮ۪ٹھٕ۔ تَمہِ پَتہٕ ییٚمہِ ساتہٕ بُجَر یِوان چھُ أمِس مٲلِس ماجہِ، تٔمِس چھُ تَران فِکرِ کہِ بَچہٕ کوٗتاہ دوٗر چھُ مےٚ۔ مطلب، سُہ بٮ۪مار پیٚیہِ یا مَرنہٕ وقت آسہِ، تَمہِ ساتہٕ چھُنہٕ تٔمِس سُہ بَچہٕ ٹایمَس پٮ۪ٹھ وٲتِتھ ہٮ۪کان۔ یہِ نظم چھِ أمۍ أتھۍ پٮ۪ٹھ لیٖچھمٕژ۔ پییِنگ the debt چھُ اَتھ ناو۔ اَمِکۍ زٕ ترٛےٚ لٲن وَنو بہٕ، مےٚ چھِ یہِ پوٗرٕ رِکارڈ کٔرمٕژ، اَمِچ زٕ ترٛےٚ لٲن وَنو بہٕ۔ نکھٕ ووٚت۔ ستن سٔدرن اپارے لال میونُے، دپان چھُس نا بہٕ زیُٹھ سنتان چونُے۔ اوے آسُن گوٚژھُس برونٛہہ کنہِ بہٕ پانے، پٔتمہِ گرِ پانہٕ کڑٕہا تختہٕ شانے۔ مگر امریکہس از نوکری دوٚش، ستمبر 11 سُہ دۄہ ییٚلہِ دِگنہِ ووٚتھ اوٚش، امی دۄہ پتہٕ سپُد قونوٗنہِ نٲفذ، الوُن تتہِ نوکری تتھ کانٛہہ نہٕ حٲفظ۔ چھُٹی آسٮ۪س گژھُن میلٮ۪س اکوے پچھ، بڑاوٮ۪س ہفتہٕ گر افسر کرٮ۪کھ سۄچھ۔ یِہوے نوسوٗر چھُم أنٛدٕرمہِ جانس، سُہ تھاوَن سۭتۍ کِتھٕ بیمار پانَس۔ تسُنٛد آسُن ضروٗری پٔتمہِ وقتن۔ تُلٮ۪م یُتھ نکھ دِیَم بس مۄردٕ رختن۔ تھوٮ۪م ژٮ۪نتایہِ پٮ۪ٹھ کمہِ شوٗبہِ ژالٮ۪م، قرض یی میون چھُس نکھٕ سورٕ والٮ۪م۔ دِلس چھُم واے ونہس أزۍ ییٖتم یور، بہٕ دِمہس زُو سُہ رٹہم اتھٕ تۄہہِ کھور۔ ہسر چھا وٲنٛسہٕ زیٹھییم مگر زن، چھُٹی مۄکلٮ۪س تٔمِس ما کھٹہٕ گژھٮ۪م من۔ شاہس کھسوس یوٚتامتھ زِندٕ چھِم تان، تسُنٛد روتُن تٔتی باسان چھُم جان۔ فِکر مند چھُس مگر کُس سرٕ کرٮ۪م یی، مےٚ کمہِ وِزِ پرٛانہٕ نیرن تس ونٮ۪م تی۔ دپان تٔمۍ شیٚچھ چھِ کٔرمٕژ آغہٕ صٲبس، خبر نیرُن پیٚیم کر ووٚن چھُ غٲبس۔ دپان آغن ووٚنُس بس پچھ ہٮ۪کے دِتھ، گژھی مُشکل اگر بیٚیہِ پانس تھو نِتھ۔ کران چھُم فون دۄہ دِش سرٕ کرُن چھُس، دپان چھُم میانہِ ببہٕ سورُے کڑے مُس۔ یُتھُے ونہم تیُتھُے برونٛہہ کُن پیٚمے یِتھ، قرض چھُم چون سُے واپس گژھے دِتھ۔ کٔرِتھ ہٮ۪متھ وۄنۍ سورُے ژوٗرِ تھاوان، سٮ۪ٹھاہ اَپزُے شریٖرُک حال باوان۔ مےٚ أنٛدری کرٛاے تٔمۍ سٕنٛزِ نوکری ہٕنٛز، کڑان چھُس تس ورٲیی تمی برٛونٛز برٛونٛز۔ مےٚ چھُم نا شوق پانس سۭتۍ رٹہن، علیٖل ٲسِتھ تہِ سیٖنس منٛز سُہ کھٹہن، مگر سونٛچان چھُس تی جانہٕ گژھِ ما، تسٕنٛزِ مایے وُمر میٲنۍ زیٖٹھ گژھِ ما۔ اگر یُتھ سپدِ کینٛہہ تکلیٖف گژھِ تس، چھُٹی زیٹھٮ۪س تہٕ کارس فانہٕ گژھِ تس، تسُنٛد دوٗرٮ۪ر مگر تیلان چھُم نا، مےٚ کوٚرمُت پٲنۍ پانے دوٗر چھُم نا۔ دۄہس چھُم زن أچھن تل پوٗرٕ باسان، چھُ راتس نِندرِ منٛز سُے خٲبہِ آسان۔ گرا چھُس نادٕ دِس تس پتہٕ بہٕ دوران، گرا پھلوٲے گٔژھتھٕے کوٗت ووران۔ مگر تو پتہٕ یی تسلہ دِلس چھُم، یُتھُے واتٮ۪م سُہ دِلہِ جِگرس ژلٮ۪م رُم، تُلٮ۪م ارتھی پھیٚکٮ۪ن پٮ۪ٹھ داغ ژلنم، خوشی ہٕنٛز وِز یِیَم تۄہہِ دٲدِ گلنم۔ تُلٮ۪م أسرٕگ تہٕ ترٛاوٮ۪م کترِ نٔٹھسٕے، تِمے ہٮ۪تھ واتہِ کُنہِ دٔریاو بٔٹھسٕے۔ کرٮ۪م ارپن ؤسِتھ پٲنِس اندر مےٚ، پٔتِم سفراہ کرُن تو پتہٕ کُنس مےٚ۔ یِتھے پٲٹھۍ نکھٕ سُہ والٮ۪م قرض پننُے، تِتھے یِتھٕ از تہِ والان چھُس بہٕ پننُے۔ دِوان چھُم دول تمہِ وِزِ تس یِنس یور۔ دِوان چھُس دول تمہِ وِزِ تس یِنس یور، ضروٗرت ییٚلہِ سٮ۪ٹھاہ تٔمۍ سٕنٛدِ یِنٕچ یور۔ Thank you مہراج، چھِ واریاہ ٹچِنگ نظم۔ تہٕ اتھ کیٛاہ ونو، I'm speechless after listening to it. اب بات کرتے ہیں آپ کے پینٹاکارڈ کی۔ پینٹاکارڈ ٲس وۄنۍ تُہنٛز بڑٕ اکھ بہتریٖن کلیکشن، انگلشس منٛز لیٖچھمٕژ کہانیاں۔ So what is the inspiration behind writing stories in English? Sorry, أسۍ کرو وۄنۍ deviate a bit from mother tongue to English language and more about your writing. Okay. یۄس یہِ نصیحت مےٚ لیٖچھ، یہِ چھِ مےٚ ساروی کھۄتہٕ زیادٕ سٹوری یۄس مےٚ پسنٛد چھِ پانس۔ جی۔ تَتھ کوٚر مےٚ انگلش ٹرانسلیشن۔ سُہ انگلش ٹرانسلیشن چھپوو مےٚ، ییٚتہِ اوس یِم میگزیٖنز نیران، تِمن منٛز چھپوو مےٚ انگلش ٹرانسلیشن۔ اتھ گٔے کٲفی، کٔر یتھ لوٗکو بڑٕ پریز۔ تَمہِ پتہٕ کوٚر مےٚ کینٛہہ نفرو، ایسپیشلی پی این ولی صٲب، مےٚ ایڈیٹر ٲسۍ مِنژارس منٛز، یِمن بہٕ اسسٹ اوسُس کران۔ تہٕ دوٚپُن، "مہراج کرشنا، ژٕ چھُکھ انگریزیس منٛز تہِ زبردست لیکھان۔ You start write in English." کیٛازِ زن کٲشُر چھُ، کٲشُر پرنَے کٲشرُے۔ سۄ چھُ بہتر ژٕ لیکھ انگریزیس منٛز، ژٕ ہٮ۪ککھ یہِ نیٚبرِمٮ۪ن لوٗکن تہِ، باقین نفرن تہِ دِتھ، یِم زن پرن تہٕ تِم پرنَے یہِ۔ تَمہِ پتہٕ لیٖچھ مےٚ پینٹاکارڈ۔ پینٹاکارڈس منٛز چھِ پانٛژھ سٹوری۔ جی۔ اکھ چھِ یہِ نصیحت، بیٛاکھ چھُ پٔتِم باز۔ یِم زٕ چھِ کشمیر ریلیٹڈ، مطلب اتھ منٛز چھُ کشمیر بیک گراوُنٛڈ۔ ترٛےٚ سٹوری چھِ، اکھ چھِ چارو اینڈ the وِچ، تھری کوسچنز اینڈ کال چکرا۔ یِم ترٛےٚ سٹوری چھِ، یِم چھِ پرٛانٮ۪ن زمانن منٛز، یِم زن نانۍ ٲس سٹوری ونان، پتہٕ اوس بادشاہ، پتہٕ آو تٔمِس اکہِ دۄہ اکھ أنٛز، تٔمۍ روٚٹ سُہ، تٔمۍ پول سُہ، پتہٕ درٛاو سُہ نٮ۪بر، سُہ درٛاو چکرس۔ یہِ چھِ تِژھے سٹوری، تِمنٕے سٹورین پٮ۪ٹھ وابستہٕ۔ ترٛےٚ سٹوری چھِ یِمہٕ۔ لہذا چھُ تَمہِ پتہٕ لیوٗکھ نہٕ مےٚ پننہِ طرفہٕ سٹوری کانٛہہ انگلشس منٛز، مگر یُس زن سانہِ فوک ٹیلز چھِ کٲشِرۍ، جی۔ تِم لیچھ مےٚ نوِ سرٕ۔ یعنی تتہِ اوس سیوٚدُے روٲنی آسان لیٖکھِتھ، مےٚ لیچھ تِم نوِ سرٕ۔ کہِ نانۍ آیہِ، پتہٕ بیٖٹھ پتھر، پٔتۍ کِنۍ تھوٚوُس تٔکیہِ، پتہٕ ووٚن تٔمۍ شُرٮ۪و، ووٚنُن شُرٮ۪و، "کاکا، ژٕ کتہِ اوسُکھ راتھ؟" Like that. جی۔ یہِ کوٚر سٹارٹ وِد دپان۔ دپان اکھ بادشاہ اوس۔ دپان چھُ کٲشرِس منٛز چھُ زبردست یہِ، استعمال یِوان کرنہٕ، یہِ دپان۔ جی۔ تہٕ تِم سٹوری چھِ مےٚ کٲشرِ فوک ٹیلز لیچھمٕژ انگریزیس منٛز تہِ، ہندیَس منٛز تہِ تہٕ کٲشرِس منٛز تہِ۔ جی۔ یِم چھِ سارے میانہِ ویب سایٹہِ پٮ۪ٹھ موٗجوٗد۔ جی، تُہنٛز ویب سایٹ تہٕ تُہنٛز یوٗٹیوب چینل چھِ اکھ ٹریجر سانہِ خٲطرٕ، because everything is available there and that too free of cost. جی۔ تو بیٚیہِ کیٛاہ گژھِ آسُن؟ اگر کٲنٛسہِ چھُ کشمیٖری لِٹریچرس منٛز انٹرسٹ تہٕ سُہ یژھِ پرُن تہٕ ہیٚچھُن، everything is available with you. تۄہہِ چھو ییٖژاہ زیادٕ کٲم کٔرمٕژ۔ جی۔ ویب سایٹ تہٕ اتھ بارس منٛز کرو أسۍ پتہٕ کتھ، مگر گۄڈٕ اوس مےٚ بڑٕ انٹرسٹ یہِ، بیٚیہِ کیوریوسٹی تہِ یہِ زاننس منٛز کہِ تۄہہِ چھو واریاہ زیادٕ ٹرانسلٹریشن کٔرمٕژ، especially classics into Devanagari Kashmiri. تو how did that start? آپ نے کب شروع کیا ٹرانسلٹریٹ کرنا؟ کیا انسپریشن تھی اس کے پیچھے؟ یہِ اوس ؤری اوس 1995، بہٕ اوسُس بمبیہِ روزان۔ مےٚ چھُ واریاہن جاین یہِ ؤری لیوٗکھمُت 1996، یہِ چھُنہٕ کریکٹ، یہِ اوس 1995۔ جی۔ مےٚ ٲس اکھ کِتاب بکار، گُلِ بکاولی۔ جی۔ تہٕ مےٚ ٲس امِچ فِلم وٕچھمٕژ۔ تہٕ مےٚ سوٗنٛچ کہِ بہٕ پَرٕ یہِ اَتھ کِتابہِ پٮ۪ٹھ تہِ تہٕ واریاہ تارٮ۪م فِکرِ۔ اَتھ منٛز آسہٕ جادوٗ وادوٗ اوس زبردست اَتھ منٛز لیٖکھِتھ۔ تہٕ بہٕ گوس J&K Academy of Art, Culture, Language، تِمَن چھُ دُکان اَکھ جیٚمہِ کینال روڈَس پٮ۪ٹھ۔ شاید چھُ کِتاب گَر تَتھ ناو۔ توٚت گوس بہٕ گُلِ بکاولی ہٮ۪نہٕ خٲطرٕ۔ أمۍ دِژ مےٚ گُلِ بکاولی، مگر یہِ ٲس نستعلیقَس منٛز لیٖکھِتھ۔ جی۔ مےٚ ووٚن تٔمِس، نہ، نستعلیق گژھِ نہٕ مےٚ، حالانکہِ مےٚ چھُ تگان نستعلیق پَرُن۔ مےٚ دوٚپ، نستعلیقَس گژھِ نہٕ، مےٚ گژھِ دیوناگرِس منٛز۔ دوٚپُن، نہ، دیوناگرِس منٛز چھَنہٕ کینٛہہ۔ مےٚ دوٚپُس، کیٛازِ؟ اچھا۔ دوٚپُن، دیوناگرِس منٛز چھَنہٕ کِتابہٕ چھَپان۔ لِٹریچر۔ یِمن چھِ رِکَگنایز کٔرمٕژ گورمٮ۪نٛٹَن یہِ سکرِپٹ۔ جی۔ لہذا چھِ ییٚتہِ منٛز ایویلیبل۔ بہٕ گوس زبردست سونٛچس تہٕ زبردست مویوٗس۔ مےٚ دوٚپ، اگر نہٕ دیوناگرِس منٛز چھیی، یِم چھِ سارے کِتابہٕ زَن کشمیٖری کلاسِک لِٹریچر چھُ، یہِ چھُ سورُے نستعلیقس منٛز۔ تہٕ بٹہٕ ہٮ۪کن نہٕ پٔرِتھٕے، ایسپیشلی بٹہٕ شُرۍ، تِمن چھُنہٕ نستعلیق تگانٕے، تِمن چھُنہٕ اردوٗ تہِ تگان۔ اتھ کیٛاہ بنہِ؟ یہِ کِتھ پٲٹھۍ واتہِ میٲنِس قوم کٮ۪ن شُرٮ۪ن تام کِتھ پٲٹھۍ واتہِ یہِ؟ مےٚ کوٚر أتی وعدٕ پننِس پانس سۭتۍ کہِ بہٕ کرٕ یِمے زن کلاسِک چھِ یا یِم زن کِتابہٕ چھِ، مطلب، لیکھنہِ لایق، تِمن کرٕ بہٕ ٹرانسلیٹ اِنٹو دیوناگری کشمیٖری۔ جی۔ مےٚ ہسا 60 کِتابہٕ اَتہِ مٔلۍ، یِم بَرٮ۪م بوہرِ۔ ووٚن مےٚ نفرَس، دوٚپُن، "ژےٚ کیٛاہ چھُے ییٖژَن کِتابَن کَرُن؟" مےٚ دوٚپُس، "مےٚ چھُ بمبیہِ نِنۍ۔" پَتہٕ ییٚلہِ بہٕ تٔمِس نِش گژھان اوسُس، سُہ اوس بِچارٕ بَڑٕ آو بھگت مےٚ کَران، چاے واے چاوناوان۔ تہٕ لہذا کوٚر مےٚ شروٗع، یِم کِتابہٕ واتناو مےٚ بمبیہِ، تہٕ مےٚ کٔر بمبیہِ 1995 پٮ۪ٹھَے اَتھ پٮ۪ٹھ کٲم شروٗع۔ اَتھ منٛز دیُت مےٚ سُنیٖل فوتیدار چھُ فرٛٮ۪نٛڈ اَکھ، سُہ چھُ امریکہ روزان۔ جی، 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 سُنیٖل جی۔ أمۍ کوٚر مےٚ زبردست مدد اَتھ منٛز۔ أمۍ بنٲو میٲنۍ ویب سایٹ، تہٕ یوٗتاہ یوٗتاہ بہٕ ٹرانسلِٹریٹ اوسُس کران، تیوٗت تیوٗت اوس یہِ سایٹہِ پٮ۪ٹھ کھالان۔ تہٕ یِتھ پٲٹھۍ ہیوٚتُن میون یُس زَن یہِ رایٹِنٛگٕس چھِ، یِم ہٮ۪کَن پبلِک گژھنہِ۔ جی، جی، جی۔ تۄہہِ کوٚروٕ مٮ۪نشن سُنیٖل فوتیدار جی سُنٛد، بہٕ وَنہٕ سارنٕے سانٮ۪ن درشکن کہِ he was the person who started iKashmir.net, a website، جہاں پہ انہوں نے بہت زیادہ کشمیر ریلیٹڈ لٹریچر کو بچانے کے لیے انہوں نے وہ ویب سائٹ شروع کی، سنگل ہینڈڈلی اس کو مینج کیا اور سارا کنٹینٹ اس ویب سائٹ میں ڈالا۔ جی، بالکل۔ اچھا، ایک ویڈیو، تۄہہِ ووٚنوٕ ویڈیو چینل، سُہ میانہِ ووٚنوٕ۔ تَتھ مُتعلِق چھُ مےٚ کینٛہہ انفارمیشن دِنۍ۔ جی۔ تَتھ منٛز یِم مےٚ ریکارڈ چھُ کوٚرمُت، تَتھ منٛز یِم مےٚ ریکارڈ چھُ کوٚرمُت، سُہ چھُ چِلڈرنز رایمٕز چھِ کٲشِر پٲٹھۍ۔ جی۔ مثنوی چھِ، گُلریز مثنوی چھِ۔ بیٛاکھ اوسُس بہٕ لیکھان یِہوٚے گُلِ بکاولی تہٕ مگر صحتہٕ کِنۍ ہیوٚکُس سۄ پوٗرٕ کٔرِتھ۔ تَمہِ پَتہٕ چھِ پرٛوؤربٕس چھِ، رِڈٕلز چھِ، جی۔ یِم زَن مےٚ بوٗلِتھ اَتہِ ریکارڈ چھِ کٔرمٕتۍ۔ ایلیوٗجنز چھِ، یعنی تلمیح چھِ، فوک ٹیلز چھِ، بیتال پچیسی چھِ، کتھا سرِت ساگر چھِ، سٹوریز فار چِلڈرن چھِ۔ میانہِ پننہِ سٹوری یا کٲنٛسہِ اورچہِ، پریم ناتھ کول ارپن چھِ یا سروانند کول پریمی تِہنٛزٕ سٹوری چھِ، کٲشِر ووکیبلری چھِ، اینڈ لاٹ مور۔ ٹوٹل چھِ میانہِ سایٹہِ پٮ۪ٹھ 226 ویڈیو۔ یس۔ 226 ویڈیوز چھِ میانہِ سایٹہِ پٮ۪ٹھ، یِمن زن یِہوٚے چھِ یا میٲنۍ کٲم یا باقین ہٕنٛز کٲشرٮ۪ن ہٕنٛز کٲم، یۄس زن مےٚ تتھ پٮ۪ٹھ ریکارڈ کٔرِتھ چھِ تھٲومٕژ، تمہِ سۭتۍ تہِ لگہِ کٲشُر ہیٚچھنس منٛز بڑٕ مدد۔ جی، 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 جی۔ تہِ کتھ چھِ پزر، یوٗتاہ أسۍ بوزو، تیوٗتاہ ہٮ۪کو أسۍ ہیٚچھِتھ تہِ۔ جی۔ تو اس میں میں درشکوں کو یہ بھی بتانا چاہوں گی کہ جو ماسٹر جی کی یوٹیوب چینل ہے، ان میں سے ایک ویڈیو ایسا ہے جو بہت ہی فیمس ہوا ہے، جس میں کہ 3.5 لاکھ ویوز آئے ہیں، اور وہ کشمیری، جی، نستعلیق۔ یُس زن سُہ ویڈیو چھُ، سُہ اوس سٔرچ کشمیرن ترٛوومُت پننہِ سایٹہِ پٮ۪ٹھ۔ جی۔ سٔرچ کشمیر زن چھِ رازناتھ صٲب، انہوں نے اپنی سائٹ پر ڈالا تھا، اس کے 3.5 لاکھ ویورز ہوئے۔ ویوز ہیں۔ جی، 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 جی۔ تو ہمیں ماسٹر جی کی سائٹ پہ، اور انہوں نے، میں ایک اور بار یہ مینشن کرنا چاہوں گی کہ انہوں نے سارا کام سنگل ہینڈڈلی کیا ہے، اور آئیڈیا اس کے پیچھے یہی تھا کہ کشمیری لینگویج پریزرو اور پروموٹ ہو، اور ہم لوگ ان سے انکریج ہوں، انسپائر ہوں، اور آگے کشمیری لینگویج کو بڑھائیں۔ وۄنۍ وَنو بہٕ تۄہہِ، مےٚ کم کم کِتابہٕ کَرے ٹرانسلیٹ، یِم زَن مےٚ نستعلیقہِ پٮ۪ٹھٕ دیوناگری ہِندیَس منٛز کَرِ ٹرانسلیٹ۔ جی۔ J&K academy ہٕنٛزٕ Kashmiri Proverbs, Kashmiri Riddles, Kashmiri Allusions, Children's Songs, Kashmiri Folk Tales, Kashmiri Cradle Songs, Maqbool Shah کرالواریز گُلریز، یہِ چھُ مثنوی اکھ، بٔڑ بارٕ تہٕ مشہوٗر مثنوی۔ للہٕ واکھ، نُندٕ ریشِنۍ شرُکھ، and selected poetry of some famous poets. بیٚیہِ چھُ Central Institute of Indian Language چھُ میسور، تِمو اوس چھپومُت نرسری رایمز کٲشِر پٲٹھۍ۔ جی۔ مگر أتھۍ نستعلیقس منٛز۔ جی۔ تِم تہِ کرِ مےٚ ٹرانسلیٹریٹ اِنٹو دیوناگری کشمیری۔ جی۔ مےٚ چھُ باسان، اَکہِ اندازٕ مُطٲبِق آسن مےٚ 5000 کھۄتہٕ زیادٕ نستعلیق پیجز آسن، یِم زن مےٚ دیوناگریس منٛز ٹرانسلیٹریٹ کٔرۍ۔ جی۔ 5000 کھۄتہٕ زیادٕ پیجز، یا۔ بیٚیہِ یہِ سورُے لِٹریچر چھُو تۄہہِ پننِس یوٗٹیوٗب چینلس منٛز تہِ نریٹ کوٚرمُت، یہِ چھُ میانہِ ویب سایٹہِ پٮ۪ٹھ موٗجوٗد، تہٕ اَمہِ منٛز یہِ ریکارڈ کرُن لایق اوس، سُہ چھُ میٲنِس یوٗٹیوٗبس منٛز۔ تۄہہِ سورُے کوٚرمُت، جی، جی، جی۔ تہٕ یُس زن یہِ ٹرانسلٹریشن چھُو تۄہہِ کٔرمٕژ فرام نستعلیق ٹو کشمیری دیوناگری، اس کے لیے تو ایک سٹینڈرڈائز اسکرپٹ کا یوز کیا گیا ہوگا، سو that کانٛہہ تہِ اگر پرِ، تٔمِس یی پرنہٕ۔ سو how did, like, وہ آپ نے کیسے شروع کیا standardization of the script first and then the transliteration? یُس زن بہٕ اکھ کریکشن کرٕ بہٕ اتٮ۪تھ، یُس زن یہِ سٹینڈرڈائزیشن چھِ دیوناگری ہندی، جی۔ یہِ چھُنہٕ، اتھ منٛز چھُس نہٕ بہٕ اوسمُت کینٛہہ اتھ کمیٹی منٛز۔ پینلس منٛز، اوکے۔ ہیڈ کران ڈاکٹر R.K. Bhat. جی۔ تہٕ بیٚیہِ باقٕے واریاہ سکالر ٲسۍ اتھ منٛز، تِمو کوٚر یہِ لیٹ 90s پٮ۪ٹھ یہِ کٲم شروٗع تہٕ أرلی 2000 منٛز کٔرٕکھ ختم۔ تِمو بنوو سٹینڈرڈائز سکرپٹ۔ جی۔ گۄڈٕ اوسُکھ اکھ بنوومُت، پتہٕ کوٚرُکھ سُہ تہِ تھوڑا چینج، تتھ کوٚرُکھ بیٚیہِ ایڈِشنل آلٹریشن، تہٕ پتہٕ مےٚ باسان، اباوُٹ 2003 آسہِ ہے، ییٚمہِ ساتہٕ زن یِمو یہِ سٹینڈرڈائز پبلش کوٚر۔ اوکے۔ تَمہِ برونٛٹھ اگر مےٚ کینٛہہ لیوٗکھمُت چھُ، سُہ اوس نان سٹینڈرڈائزس منٛز، یُس زن مےٚ پتہٕ نَوِ سرٕ لیکھُن پیوٚو۔ تۄہہِ پیوٚوٕ سُہ سورُے کینٛہہ نَوِ سرٕ لیکھُن۔ کیٛازِ اَتھ منٛز چھِ کی بورڈ چینج چھَنہٕ اَتھ منٛز آسان انگریزی پٲٹھۍ کینٛہہ۔ تہٕ یہِ پیوٚو مےٚ نَوِ سرٕ پتہٕ لیکھُن۔ أسۍ ٲسۍ ییٚمہِ ساتہٕ بیسِک ریڈر بناوان ٲسۍ، Basic Reader for Kashmiri Language، یَتھ زن بہٕ تہٕ بیٚیہِ نیٖلم ترکرو زٕ آتھر ٲسۍ، کو آتھٲرٕس۔ ییٚمہِ ساتہٕ أسۍ سُہ بناوان ٲسۍ، تَمہِ ساتہٕ کوٚر اَسہِ یہِ کٲشُر نہ صرف دیوناگری کشمیری ہیٚچھناونَس، بلکہِ رومنَس منٛز تہِ۔ تہٕ رومنَس اوس نہٕ سٹینڈرڈائز سکرپٹ کانٛہہ، تہٕ اَسہِ بنوو اَتھ سٹینڈرڈائز سکرپٹ اَتہِ پروجیکٹ زانَس منٛز، یَتھ منٛز باقٕے نفر تہِ ٲسۍ، میٲنۍ نفر مےٚ سۭتۍ ٲسۍ تَمہِ ساتہٕ، شری J.N. Kachru, late Shri J.L. Manvati, Shri P.N. Wali and myself، یِمو زن اتھ پٮ۪ٹھ کٲم کٔر زبردست۔ تہٕ پتہٕ بیسِک ریڈر آف کشمیری لینگویجس منٛز چھُ دیوناگری سۭتۍ سۭتۍ یہِ رومن تہِ۔ جی، جی، جی۔ بچہِ رومن تہِ ہیٚچھان۔ جی، بِلکُل۔ تہٕ آز کل چھُ واریاہ زیادٕ ضروٗری، بہٕ وَنہٕ، رومن سکرپٹ، کیازِ کہِ یِم زن اَسہِ سۭتۍ یُس زن ایسوسیٹڈ چھِ کوسم کلاس، تَتھ منٛز یِم تہِ شُرۍ چھِ نیٚبرِم یِوان، آوُٹ سایڈ انڈیا، تِم چھِنہٕ ہٮ۪کان ہِندیَس منٛز پٔرِتھ کینٛہہ، کیازِ کہِ تِمن چھِ انٹروڈیوس گٔمٕژ انگلشٕے ایز اےٚ سکرپٹ۔ سو تِم چھِ ہٮ۪کان رومن کشمیری سٹینڈرڈائز سکرپٹس منٛز کٲشُر ہیٚچھِتھ تہِ، بوٗلِتھ تہِ، پٔرِتھ تہِ، لیٖکھِتھ تہِ۔ سو I think Roman سٹینڈرڈائزیشنن کوٚر یہِ بڑٕ بارٕ contribution play for those students who are outside India, do not know Devanagari language and they want to still learn, read and write Kashmiri language in Roman. تو یُس زَن تۄہہِ ووٚنوٕ یہِ بیسِک ریٖڈر تہٕ writer, sorry, basic Kashmiri reader یُس زَن چھُ، سُہ چھُو تۄہہِ، تَتھ منٛز چھُ لیٖکھِتھ زان، پروجیکٹ زان۔ So how are you associated and tell us more about Project Zaan تہٕ یہِ پروجیکٹ کِتھ کٔنۍ گوٚو سٹارٹ تہٕ کِتھ کٔنۍ گوٚو سٹاپ ایبرپٹلی؟ اَسہِ کوٚر یُس زَن پروجیکٹ زان پروگرام چھُ، یہِ کوٚر شاید، اگر مےٚ واریاہ یاد چھُ، سنہٕ 2000 منٛز شروٗع۔ اَتھ منٛز اوس مین پٔرپز اَسہِ یِم زَن بَچہِ چھِ بمبیہِ منٛز، مطلب یِمو نہٕ کٔشیٖر وٕچھمٕژٕے چھِ یا تور گٔمتٕے چھِ یا تَتہِ زامتٕے چھِ، تِمن تام کِتھ پٲٹھۍ واتناوو أسۍ پَنٕنۍ لینٛگویج تہٕ پَنُن کلچر۔ تو اَتہِ کوٚر اَسہِ شروٗع کٲشِر لینٛگویج تہٕ سکرپٹ ہیٚچھناونَس بَچَن۔ أسۍ ٲسۍ کران یہِ پروگرام، أسۍ ٲسۍ کران، چھُ کشپ بھون، کشمیٖری پنڈت ایسوسیشنَس چھُ بمبیہِ منٛز کشپ بھون، تہٕ کشپ بھونَس منٛز ٲسۍ أسۍ یہِ پروگرام کران تہٕ أسۍ ٲسۍ بَچَن ہیٚچھناوان بورڈَس پٮ۪ٹھ، مطلب بورڈَس پٮ۪ٹھ لیٖکھِتھ ٲسۍ ہیٚچھناوان تِمَن کیٛاہ کیٛاہ ٲسۍ physical classes. Not only Kashmiri language and culture, بلکہِ history, geography, religion, historic places. جی۔ اور اَتھ منٛز کٔرۍ اَسہِ، أسۍ ٲسۍ ٹایم ٹُو ٹایم ٲسۍ لۄکٕٹۍ کمپینڈیم پانٛژَن شٮ۪ن پیجَن ہُنٛد لۄکُٹ اَکھ کَڑان بُکلیٹ ہیوٗ، تَتھ منٛز ٲسۍ پانٛژھ یا شےٚ پیج آسان، تِمَن پٮ۪ٹھ ٲسۍ اَتھ تھوڑا تھوڑا أسۍ اَتھ مُتعلق لیکھان۔ پَتہٕ ٲسۍ اَسہِ پروجیکٹ زان، یُس زَن چھُ پروگرام، اَتھ تھوٚو ناو اَسہِ زان فیسٹِول۔ اچھا۔ کیٛازِ اَتہِ اوس ایم ایل مُٹو صٲب اوس تہٕ نینا کھیر ٲس، یِم ٲسۍ اَسہِ زبردست مدد کران یہِ پروگرام، مطلب، اَنٛد واتناونَس تام۔ جی۔ تہٕ یِمو کوٚر شروٗع، یِمو دوٚپ، ہے، لنچ تہِ آسو ییٚتی کران، یہِ چلہِ صُبحَس شامَس تام تہٕ وۄنۍ ما گژھن لوٗکھ گرٕ بَتہٕ کھٮ۪نہٕ خٲطرٕ، أسۍ کرو ٹھیٖک۔ پروگرام۔ تو لنچ وغیرہ تہِ کوٚر تہٕ اَتھ تھوٚو اَسہِ ناو زان فیسٹِول۔ یہِ اوس صُبحٲے شام تام چلان۔ جی۔ اَتھ منٛز یِم زَن سٲنۍ، مطلب، پروجیکٹ زانَس سۭتۍ وابستہٕ نفر ٲسۍ، تِمو علاوٕ ٲسۍ اَتھ منٛز کشمیٖری پنڈت ایسوسیشن یِم زَن ممبر ٲسۍ، تِم تہِ ٲسۍ واریاہ تَتھ منٛز یِوان۔ تہٕ مےٚ ووٚن تۄہہِ گۄڈَے کہِ اَتھ منٛز مین تَتہِ ارینجمنٹ کرنَس منٛز اوس ایم ایل مُٹو صٲبُن تہٕ شری نینا کھیرِ ہُنٛد زبردست یوگدان۔ زبردست رول۔ پَتہٕ گٔے دٔلیٖل، 2005 تام کوٚر اَسہِ یہِ فٔسٹ کلاس پٲٹھۍ۔ أتھۍ منٛز ٲسۍ أسۍ، بیٛاکھ چیٖز پیوٚو مےٚ یاد، أسۍ ٲسۍ یہِ پروگرام کران، ییٚمہِ ساتہٕ أسۍ یِمن لینٛگویج ہیٚچھناوان ٲسۍ، کینٛہہ لفظ ٲسۍ پٮ۪وان یاد، یا کانٛہہ اوس وَنان اَسہِ، "ہے، گانٛچھن کیٛاہ گوٚو؟ ہے، تَپٲرۍ کیٛاہ سا گٔے؟ یا مۄچُل کیٛاہ گوٚو؟ یا ڈاس کیٛاہ گوٚو؟" یِمو اوس کُنہِ جایہِ آسان یہِ بوٗزمُت، مگر یِمن اوس نہٕ معنی تران فِکرِ کینٛہہ۔ تو ییٚلہِ أسۍ یِمن معنی ٲسۍ وَنان، مےٚ سوٗنٛچ کہِ یہِ پَزِ اَسہِ أکِس ڈکشنری منٛز کمپایل کَرُن یہِ سورُے، یِم زَن لفظ، یِم پِکیوٗلر لفظ چھِ یا اَن کامن چھِ، یِم کَرو أسۍ أکِس ڈکشنری منٛز کمپایل تہٕ تَمہِ پَتہٕ کَرو سُہ پبلش۔ او، اچھا۔ آیہِ Dictionary of Peculiar Kashmiri Words۔ یُس زَن گۄڈٕنیتھ کٔر مےٚ 2003 منٛز اَمیُک اکھ، کیٛاہ چھِ وَنان تَتھ، PDF copy, soft copy publish, یَتھ منٛز تقریٖباً 1000 وٲڈ ٲس۔ جی۔ پَتہٕ بَڑٲو یہِ برونٛہہ کُن 2021 منٛز، مے 2021 منٛز کٔر یہِ پبلش، اَتھ منٛز چھِ 2500 وٲڈٕس۔ یِتھ پٲٹھۍ آیہِ ڈکشنری بارسَس۔ واہ، کتھو منٛز چھِ کتھ نیران۔ تہٕ اتھ پرٛژھٕ بہٕ کہِ تُہۍ کٔرِو وۄنۍ مور وٲڈٕس اتھ منٛز انٹروڈیوس یا انادر ایڈِشن یا کانٛہہ چھُو تۄہہِ اسسٹ کرنہٕ خٲطرٕ، تُہنٛز ہیلپ کرنہٕ خٲطرٕ اتھ ڈکشنری بناونس منٛز؟ نہ، وٕچھِو، بہٕ وَنہٕ تۄہہِ، یُس زَن مےٚ کٲم وُنِس تام کٔرمٕژ چھِ 1995 پٮ۪ٹھ وُنِس تام، مےٚ چھُنہٕ مدد ہیلپ ویلپ کٲنٛسہِ ہُنٛد اوسمُت۔ مےٚ کٔر یہِ کُنی زٔنۍ سٲرٕے کٲم، چاہے لیکھُن چھُ، ایڈِٹڈ چھِ، یِم زَن کِتابہٕ اَسہِ پبلش کَرِ، تِہُنٛد لے آوُٹ چھُ، یہِ چھُ سورُے مےٚ پانَے کوٚرمُت تہٕ کٲنٛسہِ ہُنٛد مدتُک چھُنہٕ اَتھ منٛز کِہیٖنۍ۔ مطلب، سنگل ہینڈڈلی چھُو تۄہہِ سورُے کینٛہہ رن کوٚرمُت۔ Single handedly. جی۔ اَتھ منٛز پیٚیہِ مےٚ گۄڈٕ اَکھ کَتھ یاد کہِ 2005 تام چلوو اَسہِ پروگرام۔ تَمہِ پَتہٕ یِم میٲنۍ پروجیکٹ زانَس منٛز میٲنۍ کُلیٖگ ٲسۍ، سیٖنیر ممبر ٲسۍ، تِمو منٛز گٔے واریاہَن ڈیتھ۔ تہٕ 2007 منٛز گوس بہٕ دُبے نوکری ہٕنٛدِس سلسلس منٛز۔ تَمہِ پَتہٕ ہیوٚک نہٕ مےٚ پروجیکٹ زانَس پٮ۪ٹھ خاص دھیان دِتھ کینٛہہ۔ اَتھ زان فیسٹِولَس منٛز ہیوٚک نہٕ اٹینشن دِتھ کینٛہہ۔ وۄنۍ وَنیو تۄہہِ، سوال تُہُنٛد اوس کہِ اَتھ چھا تۄہہِ بَڑاونُک کینٛہہ یہِ؟ جی۔ مےٚ چھِ واریاہ وٲڈٕس کٔرمٕتۍ بیٚیہِ جمع، یِم بہٕ اَتھ منٛز بَڑٲوِتھ ہٮ۪کہٕ۔ تہٕ بیٚیہِ چھِ بیٛاکھ اَکھ قٕصہٕ وَنہٕ بہٕ تۄہہِ۔ مےٚ سوٗز یہِ کِتاب ظریف احمد ظریف صٲبَس تہِ۔ تِہُنٛد ناو آسہِ تۄہہِ بوٗزمُت، تِہِنٛدۍ ویٖڈیو چھِ اَکثر یِوان۔ تِمو کٔر کٲم، یِم زَن اَتھ منٛز کینٛہہ فرٛیزِز ٲسۍ، مطلب، پرٛٲنۍ بالکل ہٕے پِکیوٗلیر، یِم زَن جلدی سمجھ چھِنہٕ یِوان۔ مےٚ چھُ میٖنِنٛگ تَمیُک لیوٗکھمُت، مگر یِمو کٔر کٲم، یِمو لیوٗکھ اَتھ قلمہٕ سۭتۍ کہِ اَمیُک بیک گرٛاوُنٛڈ کیٛاہ چھُ تہٕ کِتھ پٲٹھۍ چھُ یوٗز گژھان۔ اچھا۔ اتھ منٛز چھِ یِمو واریاہ کٲم کٔرمٕژ۔ مطلب، سۄ، اچھا، اچھا، اچھا۔ مےٚ بُک یِمن سوٗز، سۄ چھِ بٔرِتھ یِہِنٛدِ لیکھمٕتۍ سۭتۍ۔ کمنٹو سۭتۍ۔ پتہٕ سوٗز تِمو مےٚ سۄ واپس، تِمو ووٚن، ہے، یہِ کر ژٕ اتھ منٛز انکارپوریٹ۔ مےٚ ییٚلہِ اَتھ نظر دِژ تہٕ یہِ اوس واریاہ بٔڑ کٲم تہٕ مےٚ ہیٚژٲو یہِ شروٗع کَرٕنۍ۔ مےٚ اوس نہٕ اَتھ منٛز وۄنۍ نستعلیقٕے یوت انکارپوریٹ کَرُن کینٛہہ، کیٛازِ أمۍ اوس نستعلیقَس منٛز لیوٗکھمُت۔ بِلکُل، تۄہہِ چھُ دیوناگری تہِ۔ جی۔ مےٚ اوس اَتھ دیوناگری تہِ کَرُن تہٕ رومن تہِ کَرُن۔ رومن تہِ کیٛازِ کَرُن۔ میٲنۍ ڈکشنری چھِ ترٛٮ۪شوٕنی لینٛگویج جی، بِلکُل، بِلکُل۔ جی۔ تہٕ یہِ چھِ بٔڑ بارٕ کٲم، مطلب، اَتھ لَگہِ ؤری کَرنَس، اگر کَرنَس پٮ۪ٹھ بیٚہمو۔ مگر چوٗنٛکہِ مےٚ کٔرۍ اَتھ منٛز 30، 35 صفہٕ کٔرۍ مےٚ اَتھ منٛز۔ مگر پتہٕ پیوس بہٕ بٮ۪مار تہٕ بٮ۪مارِ کِنۍ ہیوٚک نہٕ مےٚ اَتھ منٛز خاص کٔرِتھ کینٛہہ، تہٕ وۄنۍ چھَنہٕ پتہ کینٛہہ، ییٚلہِ ٹھیٖک گژھٕ تہٕ تیٚلہِ کرٕ۔ نہ، نہ، اگر زن یہِ کٔرِتھ مےٚ ہیوٚک تہٕ یہِ پبلش گٔے، یہِ آسہِ اکھ شاہکار اکھ کٲشِر لینٛگویج منٛز۔ بِلکُل۔ ییٖژ ہن ہٮ۪کہٕ بہٕ ؤنِتھ۔ ظریف صٲبُن کٲم، یہ ایک شاہکار ہوگا۔ بالکل، میری دل سے یہ دعا ہے کہ آپ کی صحت بالکل جلدی جلدی ٹھیک ہو جائے اور آپ اس پہ کام کریں، تاکہ ہم سبھی اور فیوچر جنریشن کے لیے یہ ایک بہت ہی، بہت ایک طرح کی بائبل بن جائے گی کہ جس کو ہم دیکھیں گے، پڑھیں گے اور اپنے بچوں کے لیے بھی، آگے کے لیے، جنریشنز کے لیے یہ ایک بہت بڑا شاہکار ہی ہوگا۔ تو سوری، کیازِ کہِ کتھو منٛز چھِ کتھ نیران تہٕ أسۍ چھِ تھوڑا ڈیویٹ گژھان ٹاپکس پٮ۪ٹھ۔ اتھ برونٛٹھ ٲسۍ أسۍ کتھ کران ٹرانسلٹریشن ورک تُہنٛز یُس زن چھُ، تہٕ مےٚ چھِ تُہنٛز واریاہ سٹوریز بوٗزمٕژ، بہٕ چھَس تُہنٛز یوٗٹیوب چینل فالو کران۔ اتھ منٛز چھِ اکھ بڑٕ انٹرسٹنگ ویتال پچیسی، یۄس زن تۄہہِ چھو ٹرانسلیٹ کٔرمٕژ، بڑٕ اکھ میمتھ ورک چھُ سُہ، بڑٕ زیادٕ کہانیاں۔ مگر یِم چھِ 26 سٹوریز۔ How ever, اتھ چھِ پٕنٛژٕہ سٹوریز اویلیبل۔ یہِ کیٛاہ مطلب، یہِ کیٛاہ چھُ ریزن کہِ اکھ سٹوری چھِ اتھ مسنگ؟ نہ، اکھ سٹوری چھنہٕ مِسنگ۔ أسۍ چھِ جنرلی ونان بیتال پچیسی گوٚو 25 سٹوری چھِ، مگر اتھ چھِ بیسکلی 26 سٹوری۔ گۄڈٕنِچ سٹوری یۄس زن فریم سٹوری چھِ، یۄس زن شروع چھِ گژھان، سۄ چھنہٕ ہُمن 25 منٛز یِوان کینٛہہ۔ تِم 25 چھِ الگ۔ پتہٕ ییٚلہِ تٔمِس بیتالس نِوان چھُ، بیتال چھُس بوزناوان سٹوری، سۄ بوز وۄنۍ سٹوری۔ سٹوریز۔ مگر یۄس زن امہِ برونٛٹھِم سٹوری چھِ، یوٚتام یہِ بیتالس واتناوان چھُ یا کیازِ چھُ یہِ تور گژھان، تٔمِس کیازِ چھُ نِوان نکھس پٮ۪ٹھ، سۄ چھِ الگ اکھ سٹوری، یتھ زن أسۍ فریم سٹوری ونان۔ اس لیے چھِ سۄ ہٮ۪تھ چھِ یِم 26 سٹوری۔ تہٕ بیٛاکھ کتھ کرو اتھ کتھا سرت ساگرس متعلق۔ یہِ تہِ اوس اکھ میمتھ پروجیکٹ یُس زن تۄہہِ کوٚروٕ ٹرانسلٹریٹ۔ تو how did it start? کون سے، آپ، مطلب، تتھ کیٛاہ ٲسوٕ تۄہہِ specific reason to choose these books for transliteration? نہ، کتھا سرت ساگر چھُنہٕ مےٚ ٹرانسلٹریٹ کوٚرمُت کینٛہہ۔ یہِ چھُ مےٚ صرف، یہِ چھُ بیسکلی ڈاکٹر امر مالموہین چھُ اتھ انگلش پٮ۪ٹھ کوٚرمُت ٹرانسلیشن یا سنسکرت پٮ۪ٹھ کوٚرمُت ٹرانسلیشن نستعلیقس منٛز۔ جی۔ مےٚ کوٚر تٔمۍ سٕنٛدِس نستعلیقس کوٚر مےٚ دیوناگری۔ جی، جی۔ ہاں، ٹرانسلٹریٹ ہی بولیں گے نا اس کو۔ جی، وہی میں وہ بول رہی تھی نا، ہاں، ٹرانسلیٹریٹ۔ مےٚ کوٚر تَتھ دیوناگری، تہٕ یہِ چھِ بیسکلی چھِ تِمو بیٚیہِ نستعلیقس منٛز لیٖچھمٕژ ڈاکٹر امر مالموہی صٲبن۔ آ، تی اوس مےٚ مطلب کیوریاسٹی کہِ تُہۍ کیٛازِ کٔروٕ یِم زٕ کِتاب سِلیکٹ فار ٹرانسلٹریشن؟ مطلب، کیٛازِ یِم چھِ واریاہ کِتاب سِلیکٹ کٔرمٕژ، بٹ کتھا سرت کتھا سرت ساگر چھِ کٔرمٕژ J&K academy publish, تہٕ اس لیے زن تتیُک کلاسک لٹریچر چھُ، تتھ چھُس بہٕ پتے روزان، تہٕ یۄس کِتاب نٔو درٛاے، سۄ چھُس کران۔ سۄ چھُس ٹرانسلیٹ مطلب، کران۔ اوسُس کران، وۄنۍ وٲتِم 3 ؤری کرنس سۭتۍ۔ یُس کتھا سرت ساگر تہٕ ویتال پچیسس متعلق اسہِ کتھ کٔر، تتھ متعلق چھِ مےٚ اکھ زٕ چیٖز ونٕنۍ۔ اکھ چھِ کتھا سرت ساگرٕکۍ 14 چیپٹر مےٚ کٔرمٕتۍ۔ ڈاکٹر امر مالموہین زن نستعلیقس منٛز لیوٗکھمُت چھُ، تتھ کوٚرمُت دیوناگری کٲشُر۔ نمبر دوٚیِم چھُ زن ویتال پچیسی یِم 26 سٹوری چھِ، یِم چھَنہٕ مےٚ ڈائریکٹلی سنسکرت پٮ۪ٹھ کَرِمَژ کینٛہہ۔ ٹاونی اینڈ پینزلن چھِ اتھ پٮ۪ٹھ کٲم کٔرمٕژ، تِمو چھُ انگلشس منٛز حظ کوٚرمُت ٹرانسلیشن۔ جی۔ تو میں نے انگلش سے اس کو کشمیری میں کشمیری میں ٹرانسلیٹ کیا ہے۔ جی، جی، جی۔ جی، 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 جی۔ نہ، سۄ چھِ اکھ بڑٕ اصل پروجیکٹ، تہٕ بیٚیہِ سانہِ خٲطرٕ تہِ بڑٕ اصل، سۄ بوزنہٕ خٲطرٕ تہِ تہٕ پرنہٕ خٲطرٕ تہِ۔ جی۔ بتا دوں، جو J&K academy کے بنا یِم زن ٹرانسلیشن، یِم زن مےٚ ٹرانسلٹریشن کٔرمٕژ چھِ باقین آتھرن ہٕنٛز، وہ اس طرح ہے، ارجن دیو مجبور کی چار کتابیں، جی۔ سروانند کول پریمی کی چار کتابیں، جی۔ پریم ناتھ کول ارپن کی دو کتابیں، موتی لال کیمو کی تین کتابیں، موتی لال ساقی اکھ کتاب، کرشن جو رازدان بھجن مالا، یۄس زن 10 کتابن برابر چھِ۔ جی، جی، جی۔ مقبول شاہ کرالوری گلریز، this is also a big book. جی۔ بملا رینا کی دو بکس، ٹی اندر کندن کی ایک بک، آرل سٹین کی ایک بک، حاتمز ٹیلز۔ جی۔ جس کو انگلش سے ٹرانسلیشن کیا ہے۔ دینا ناتھ نادم، ایک بک، بومبر یمبرزل۔ یہِ چھِ تِمو ورٲے آتھرن ہٕنٛز یہِ کِتابہٕ۔ باقٕے مےٚ اَمہِ ورٲے یِم زَن مےٚ سایٹہِ پٮ۪ٹھ چھِ کِتابہٕ، زٕ چھِ بَڑٕ اِمپاٹنٹ کِتابہٕ۔ اَکھ چھِ کشمیری سرنیمز وِد گوتراز۔ جی۔ یعنی اگر آپ کا گوترا دیکھنا ہو تو آپ اس میں جا سکتے ہیں، اپنا سرنیم نکالیے اور گوترا دیکھیے۔ جی۔ دوٚیِم چیٖز چھُ pure Kashmiri names for children. Ji. Kashmiri Pandit children. اگر کٲنٛسہِ کانٛہہ چھُنا وَنان، ہے، بَچہٕ چھُ زٮ۪نہٕ وول، تَس ناو وَن تہٕ اَصٕل پَہَن، تو اس کو ڈھونڈنا ہی نہیں ہے۔ تٔمِس چھُ تَتھ سایٹہِ پٮ۪ٹھ گژھُن، تَتہِ چھُ کَڑُن سُہ کشمیری نیمز فار KP children, تو اس میں سے وہ دیکھ سکتا ہے، یُس تٔمِس پسنٛد یی، سُہ تھایہِ۔ جی، جیسا کہ میں نے پہلے بھی بولا، میں دوبارہ ری اٹریٹ کروں گی کہ آپ کی جو ویب سائٹ ہے اور آپ کی جو یوٹیوب چینل ہے، وہ خزانے سے بھری ہوئی ہے۔ تو ڈیفینیٹلی ہمیں جانا چاہیے اور اس کا بالکل فائدہ اٹھانا چاہیے۔ تو ماسٹر جی، ہم نے ابھی بات کی آپ کی ٹرانسلٹریٹڈ ان ٹاپکس کے اوپر، بکس کے اوپر، بہت ساری چیزیں جو آپ نے ناستعلیق سے دیوناگری میں ٹرانسلٹریٹ کی ہے، تو اس کے پیچھے تو آپ کو کافی ٹائم لگا ہوگا، لگ بھگ 5000 پیجز آپ نے کہا، تو آپ کو کتنا ٹائم لگا اس سب کام کو کرنے میں؟ اور آپ نے یہ سارا کا سارا کام اپنی ویب سائٹ پہ اپلوڈ کیا، ایوری تھنگ سنگل ہینڈڈلی؟ مےٚ کوٚر یُس زَن گۄڈٕ مےٚ ووٚن، 1995 منٛز کٔر مےٚ کٲم شروٗع۔ جی۔ 2010 منٛز کٔر مےٚ یہِ پوٗرٕ، مطلب یوٗتاہ میانہِ ویب سایٹہِ پٮ۪ٹھ چھُ، سُہ کوٚر مےٚ 2010 تام پوٗرٕ۔ جی۔ ویٖڈیو وغیرہ روٗدُس بہٕ تَمہِ پَتہٕ تہِ بَناوان۔ جی۔ یِتھ پٲٹھۍ گٔے یِم 15 ؤری۔ پَتہٕ چھُ پننِس لِٹریچرَس چھُ مےٚ 2020 منٛز بیٚیہِ اَپڈیٹ کوٚرمُت سورُے اَکہِ لَٹہِ بیٚیہِ 2020 تام، لیکن مین ؤرٕک کرنَس لٔگۍ تقریٖباً 15 ؤری۔ 15 ؤری چھِو تۄہہِ لٔگۍمٕتۍ۔ یہِ چھُ بَڑٕ اَکھ ویٖڈیوز are not included، کیٛازِ تِم کٔرۍ مےٚ تَمہِ پَتہٕ تہِ، تَمہِ برونٛٹھ تہِ، تہٕ تَتھ منٛز چھُ واریاہ۔ یہِ چھُ اَکھ بَڑٕ اَکھ اچیٖومٮ۪نٛٹ بہٕ وَنہٕ، as a person, as a scholar، یوٗتاہ زیادٕ اچیٖو کَرُن، 15 ؤری لَگٕنۍ۔ I hope maximum people اس چیز کا بینیفٹ اٹھائیں، آپ کے ویب سائٹ پہ جائیں، ڈاؤن لوڈ کریں، پڑھیں اس لٹریچر کو اور سیکھیں اس سے اور انسپائر ہوں۔ جی۔ تہٕ وۄنۍ کرو کتھ، تُہۍ چھِو ٲسمٕتۍ ایڈیٹر تہِ واریاہن کمیونٹی میگزیٖنن منٛز۔ So how did you start from a civil engineer to a poet to a writer to a transliterator to a editor? تہٕ یہِ کِتھ کٔنۍ گوٚو جرنی ٹُو اے ایڈیٹوریل بورڈ یا ایز این ایڈیٹر سٹارٹ؟ وٕچھِو، کِتھ پٲٹھۍ کوٚر مےٚ شروٗع لیکھُن، سُہ ووٚن مےٚ تۄہہِ گۄڈَے۔ جی۔ ییٚمہِ ساتہٕ بہٕ بمبیہِ آس تہٕ مےٚ کٔر ییٚتہِ جویِن کشمیٖری پنڈت ایسوسیشن ممبے، تہٕ یِمَن مٮ۪مبرشِپ ہیٚژ مےٚ تہٕ بہٕ روٗدُس اور گژھان، یِہٕنٛز آسہٕ مِٹِنٛگ آسان سنڈے، تہٕ بہٕ روٗدُس اور گژھان واریاہَس کالَس۔ اَتہِ اوس نیران جٔرنَل اَکھ، مِلژار چھُ تَتھ ناو۔ جی۔ تہٕ مِلژار اوس جٔرنَل نیران تہٕ اَتھ منٛز اوس آسان اِنٛگلِش یا ہِندی۔ تَمہِ علاوٕ اوس نہٕ بیٚیہِ کانٛہہ لینٛگویج یا بیٚیہِ کانٛہہ سکرپٹ آسان۔ تہٕ بہٕ ییٚلہِ اور گوس تہٕ مےٚ یوٚژھ پننہِ جایہِ کہِ کٲشُر تہِ لیکھو اَتھ منٛز۔ مگر سیوٚد لیکھنہٕ بدلہٕ کیٛاہ کٔر مےٚ کٲم؟ مےٚ ووٚن ؤلی صٲبَس، ہے، مےٚ تھاو تہٕ پانَس سۭتۍ تَتھ ایڈِٹِنٛگ منٛز تہٕ بہٕ تہِ ہیٚچھِ۔ تو انہوں نے مجھے رکھا اور جو کچھ میں نے سیکھا ہے ایڈیٹنگ میں، وہ ان سے ہی سیکھا ہے۔ میں ان کا زبردست آبھاری ہوں۔ جی۔ اَتہِ کوٚر مےٚ ییٚمہِ ساتہٕ مِلژارَس منٛز ایڈِٹ، تَمہِ پَتہٕ کینٛہہ کٲلۍ، کینٛہہ ؤری گٔے تہٕ ؤلی صٲب درٛاے اَمہِ منٛز تہٕ بہٕ بَنیوس پَتہٕ فُل فلیجڈ ایڈِٹر۔ مےٚ چھُ باسان مِلژار کوٚر مےٚ 10-12 ؤرِیَن ایڈِٹ۔ تہٕ یِتھ پٲٹھۍ گٔے میٲنۍ ایڈِٹِنٛگ کٲم شروٗع۔ تَمہِ پَتہٕ اوس بینگلورٕ نیران اَسہِ کشمیٖری سمیتی ہُنٛد، آلو اوس تَتھ ناو۔ آلو، آلو۔ تہٕ ووٚن مےٚ مُٹوٗ صٲبَن، تَتھ اوس مُٹوٗ صٲب ایڈِٹر۔ تِمو ووٚن مےٚ ہِندی کشمیٖری سیکشن کر تہٕ یَتھ منٛز اِنٹرٛوڈیوٗس تہٕ بیٚیہِ کر تَتھ ایڈِٹرشِپ تہِ۔ تو وہاں بھی ہندی کشمیری سیکشن میں کرتا تھا۔ تَمہِ پَتہٕ کوٚر اَسہِ ہٲروَن۔ ہٲروَن۔ پروجیکٹ زانُکُے اَکھ جرنل، میگزیٖن، یَتھ زَن ہٲروَن ناو اوس، تہٕ یہِ روٗد تقریٖباً 2 ؤرِیَن کوٚڑ مےٚ یہِ۔ تَمہِ پَتہٕ لوٚگُس بہٕ بیٚیہِ نوکری ہٕنٛدِس سلسلس منٛز لوٚگُس بہٕ آوُر زبردست۔ تہٕ تَمہِ پَتہٕ کوٚر اَسہِ شاید 2018 منٛز، 2018 منٛز کوٚڑ پرٛاگاش۔ پرٛاگاش، آ، یَتھ خٲطرٕ تُہۍ چھِو آلریڈی پرٛاگاش، یہِ پرٛاگاش کَتہِ آو، یہِ چھُ وَنُن ضروٗری۔ ریڈیو کشمیٖر سرینگرٕ پٮ۪ٹھ اوس سانہِ وقتہٕ چھپان، کران، یہِ نہ یہِ، اَکھ پروگرام یِوان، تَتھ اوس ناو پرٛاگاش۔ جی۔ تو یہِ لفظ اوس مےٚ بڑٕ زبردست پسنٛد، یہِ پرٛاگاش۔ سو یِہوے نیوٗ مےٚ اَمہِ پٮ۪ٹھٕ نیوٗ مےٚ یہِ، تہٕ مےٚ تھوٚو یَتھ میگزیٖنَس ناو پرٛاگاش، یہِ کوٚر اَسہِ شروٗع۔ پرٛاگاش چھُ، اگر تُہۍ بوٗزِو، وٕنکیٚنَس چھُ یوٗنیٖک اِن the world, یُس زَن یہِ جٔرنَل چھُ۔ یہِ چھُ اَکھ ژۄن لینٛگویجَن منٛز چھِ اَتھ منٛز ٹاپِک گژھان۔ اَکھ چھُ اِنٛگلِش چھُ، ہِندی چھُ، اُردو چھُ، کشمیٖری۔ مگر کشمیٖری چھُ ترٛٮ۪ن سکرپٹَن منٛز چھپان۔ بِلکُل، بِلکُل۔ کٲشُر چھُ ترٛٮ۪ن سکرپٹ منٛز چھپان، یَتھ منٛز زَن دیوناگری چھُ، نستعلیق چھُ، رومن چھُ۔ تہٕ یُتھ کانٛہہ میگزیٖن چھُنہٕ دُنیاہَس منٛز یُس یِتھ پٲٹھۍ ژور لینٛگویجہِ تہٕ ترٛےٚ سکرپٹ چھپایہِ کٲشرِس۔ جی، جی، that is true, that is true. پراگاشس منٛز چھِ واریاہ انٹرسٹنگ ٹاپکس تہِ، تہٕ مےٚ چھُ باسان پراگاش سٕنٛدۍ یِم زن ایڈیشن چھِ، تِم چھِ تُہنٛدِ ویب سایٹ پٮ۪ٹھ تہِ اویلیبل۔ تہٕ سٲنۍ یِم زن سبسکرائبرز چھِ، وٕچھن وٲلۍ چھِ، تِم ہٮ۪کن تتھ منٛز ڈاؤن لوڈ کٔرِتھ پراگاش میگزیٖن۔ جی۔ اتھ چھِ پراگاشس منٛز ٲسوٕ تۄہہِ واریاہ زیادٕ سبسکرائبرز تہِ، تہٕ واریاہ لوٗکھ ٲسۍ پسنٛد کران پراگاش پرُن۔ یِم زن سٲنۍ واٹس ایپ گروپس منٛز ممبرس ٲسۍ، تِمن اوس سارنٕے یہِ گژھان پراگاش۔ تمہِ علاوٕ اوسُس بہٕ باے میل سوزان تقریباً ٹُو 2000 ای میل IDs۔ تہٕ تِہُنٛد اوس اَسہِ کٲفی ریسپانس یِوان، زن اوس پراگاش منٛز چھپاوان ٲسۍ تِہنٛزٕ چِٹھِ وغیرہ۔ جی، جی، جی۔ نہ، پراگاش اوس واریاہ well known, famous magazine, not just because of content, but also because of کہِ یَتھ چھِ یہِ یوٗنیٖکنیس بَڑٕ کہِ یُس زَن کشمیٖری چھِ، اَتھ منٛز کٲشِر ٹاپِک چھِ سپیسِفکلی، یِم چھِ ترٛٮ۪نوٕنی سکرپٹن منٛز یِوان لیکھنہٕ۔ جی، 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 بِلکُل۔ اَتھ سۭتۍ پیوٚو مےٚ یاد، تُہٕنٛز ٲس بیٛاکھ اَکھ کِتاب، ایلیمنٹری کشمیر انفارمیشن ڈائجسٹ۔ تو یُس زَن تۄہہِ ٲسوٕ چھپٲومٕژ تہِ، یۄس زَن آیہِ چھپاونہٕ تہٕ سۄ کِتھ کٔنۍ آو آیڈیا تہٕ سۄ کِتھ کٔنۍ آیہِ پبلش گژھنہٕ؟ تَتھ بارَس منٛز کَرو کینٛہہ کَتھ۔ یُس زَن مےٚ گۄڈٕ ووٚن، أسۍ ٲسۍ زان فیسٹیول کران ٲسۍ، تہٕ أسۍ ٲسۍ بَچَن not only کہِ لینٛگویج ہیٚچھناوان یا تَمیُک سکرپٹ ہیٚچھناوان، أسۍ ٲسۍ تِمَن انفارمیشن دِوان اباؤٹ کشمیر۔ ہسٹری آسہِ، جغرافی آسہِ، ریلیجن آسہِ، ہسٹوریکل پلیسز آسان، ریلیجس پلیسز آسان، اَتھ منٛز گژھِ تھوڑا تھوڑا انفارمیشن دِوان۔ یُس زَن مےٚ ووٚن کہِ أسۍ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ کمپینیم بُکلیٹس کران، تِم ٲسۍ دِوان یِمن۔ تہٕ یِم ٲسۍ أسۍ پانٛژھ شےٚ نفر، أسۍ ٲسۍ سٲری لیکھان، اکھ اکھ سبجیکٹ ٲسۍ تُلان سٲری، سٲری ٲسۍ لیکھان، پتہٕ ٲسۍ مےٚ چھپاوان۔ وۄنۍ مۄکلیو زان فیسٹیول تہِ مۄکلیو، تہٕ اَسہِ ہیوٚک نہٕ تَتھ پٮ۪ٹھ کٲم کٔرِتھ، مگر مےٚ اوس بَڑٕ ارمان بہٕ کَرٕ ہا یہِ أکسٕے جایہِ کمپایل سورُے۔ جی۔ ییٚلہِ بہٕ یہِ کمپایل کرنہِ لوٚگُس، مےٚ آو نہٕ سمجھٕے، مطلب، اَسہِ ٲسۍ آسان ہارڈلی چھپٲومٕتۍ، مطلب، 10% of what there is in now. جی۔ تَمیُک 10%ے آسہِ ہے گۄڈٕ لیوٗکھمُت اَسہِ۔ 90% کوٚر مےٚ ایڈ۔ مےٚ آو نہٕ سمجھٕے، ییٚمہِ ساتہٕ بہٕ کران کران گوٚژھ یہِ کمپایل، تہٕ اَتھ منٛز ٲسۍ نیران یِتھَے پٲٹھۍ، بات سے بات نکلتی ہے، بات سے بات نکلتی ہے، مےٚ پیوٚو اَتھ ایڈ کران، ایڈ کران۔ 90% کوٚر مےٚ اَتھ پانے ایڈ۔ تہٕ بنے یہِ ایلیمنٹری کشمیر انفارمیشن ڈائجسٹ۔ تو ایک بات میں آپ کو، یہِ کٔر کشمیری پنڈت ایسوسیشن کٔر یہِ پبلش اِن، مےٚ باسان، اِن جنوری 2021 منٛز۔ جی۔ اَمیُک لے آوُٹ وغیرہ کمپلیٹ، DTP لے آوُٹ چھُ سورُے مےٚ پانے کوٚرمُت۔ I have not taken a penny from anybody. یُس زن کشمیری پنڈت ایسوسیشن یہِ پبلش کٔر، تو اس کا، انہوں نے جو کتاب بیچے، وہ سب پیسہ انہوں نے لیا ہے، میں نے نہیں لیا ہے، میں نے ایک پیسہ بھی نہیں لیا ہے۔ بالکل والنٹری ورک۔ جی۔ زٕ ترٛےٚ چیٖز چھِ مےٚ اَتھ منٛز وَنٕنۍ۔ اَتھ منٛز چھِ ترٛےٚ چیٖز، یِم زَن جنرلی کٲشرِس بَٹَس پَتہٕے چھَنہٕ یا بَڑٕ کَم چھَس پَتہ، یِم زَن جنرلی کِتابَن منٛز اَسہِ میلان چھِنہٕ۔ تِم ترٛےٚ چیٖز چھِ، گۄڈٕنیُکُے مارٹرڈم آف گُروٗ تیغ بہادُر۔ جی۔ تِہنٛز شہادت کِتھ پٲٹھۍ سپدے، کیٛازِ سپدے، اَتھ مُتعلِق چھُ بَٹَن بَڑٕ کَم پَتہ۔ قدوس گوجری سیکرِفایس، یہِ اوس مُسلمان، أمۍ دِژ سیکرِفایس أکِس بَٹہٕ سٕنٛدِ خٲطرٕ۔ جی۔ یہِ تہِ چھَنہٕ لوٗکَن پَتہ کینٛہہ۔ بیٚیہِ چھُ 13 جُلاے یُس زَن یوم شہدا مَناوان چھِ، اَمِکۍ فیکٹس کیٛاہ چھِ تہٕ اَمِکۍ ریئل ایونٹس کیٛاہ چھِ، تِم تہِ چھِ اَتھ کِتابہِ منٛز۔ So you get in this book what you generally don't know. جی، بِلکُل۔ بیٚیہِ چھِ اَتھ منٛز سبجیکٹ واریاہ، مطلب، ہسٹری چھِ، جیوگرافی چھِ، ہسٹوریکل پلیسز چھِ، ریلیجس پلیسز چھِ، آرٹس اینڈ کرافٹس چھِ، وغیرہ وغیرہ، مطلب، واریاہ سبجیکٹ چھِ اَتھ منٛز۔ جی۔ تہٕ یہِ کِتاب چھا وٕنکیٚنَس اویلیبل، اگر کٲنٛسہِ آسہِ ہیٚنۍ یہِ کِتاب؟ کشمیری پنڈت ایسوسیشنس نِش چھِ اویلیبل۔ اگر تِہُنٛد نمبر کٲنٛسہِ آسہِ یا أسۍ ہٮ۪کو تِمن نمبر دِتھ تِہُنٛد، تِم ہٮ۪کن تتھ نمبرس پٮ۪ٹھ فون کٔرِتھ، تِمن مٔنگِتھ تہٕ they will send it. ٹھیٖک مہراج، بہٕ کَرٕ یہِ چیٖز ڈِسکرِپشنَس منٛز ضروٗر مٮ۪نشَن، کیٛازِکہِ یہِ کِتاب چھِ بَڑٕ پَنٕنۍ اَکھ یوٗنیٖک کِتاب، تہٕ یہِ پَزِ لوٗکَن ہیٚنہِ، and whoever is interested، تِم ہٮ۪کَن تَتھ نمبرَس پٮ۪ٹھ فون کٔرِتھ۔ Thank you مہراج یَتھ اِنفارمیشنہِ خٲطرٕ۔ تہٕ تۄہہِ چھُو واریاہ زیادٕ کٲم کٔرمٕژ، ٹرانسلِٹریشن ؤرک۔ بیٛاکھ چیٖز پیوٚم یاد، اَتھ کِتابہِ منٛز چھُ اَکھتُے اَکھ پیراگرٛاف چھُ جارج گریرسنَس پٮ۪ٹھ۔ جی۔ تٔمۍ چھِ زبردست کٲم کٔرمٕژ کٲشِر لینٛگویج منٛز، زبردست ریسرچ کوٚرمُت۔ تِہنٛز ڈکشنری چھِ، that is really an encyclopedia of Kashmiri language. جی۔ اگر یِم وٕچھان آسن لوٗکھ، تِمن پزِ یہِ مٔلۍ ہیٚنۍ تہٕ گرِ تھاوٕنۍ۔ جی۔ Dictionary of Kashmiri Language by George Grierson، اس کے اوپر بھی ایک چیپٹر اس بک میں ہے۔ جی، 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 جی۔ نہ، سُہ چھُ أسۍ ویسے ہی کنسلٹ کران۔ I think that is a Bible for Kashmiri language. اَسہِ چھِ سارنٕے، at least our group of people، یُس زَن کوسم سۭتۍ چھُ ایسوسیٹڈ۔ تہٕ ماسٹر جی، تۄہہِ چھو ییٖژاہ زیادٕ کٲم کٔرمٕژ، ییٖژاہ زیادٕ ٹرانسلِٹریشن ؤرک کوٚرمُت، یوٗتاہ زیادٕ لِٹرری ؤرک کوٚرمُت، یوٗتاہ لیوٗکھمُت، تہٕ اَتھ منٛز چھُو تۄہہِ واریاہ ایوارڈز تہِ میٖلمٕتۍ تہٕ رِکگنِشنز تہِ گٔمٕتۍ۔ تہٕ کینٛہہ کرو تَتھ بارَس منٛز کَتھ۔ گۄڈٕنیُک ایوارڈ چھُ مےٚ میوٗلمُت KECSS نِو دہلی پٮ۪ٹھٕ 2013 منٛز۔ جی۔ دوٚیِم ایوارڈ چھُ مےٚ آل انڈیا کشمیری سماج نِو دہلی پٮ۪ٹھ میوٗلمُت، تِمو دیُتمُت 2015 منٛز۔ ترٛیٚیِم چھُ KPA Mumbai, March 2021 منٛز۔ جی۔ JK وِچار منچن دیُت مےٚ 2020 منٛز۔ JK وِچار منچ چھِ دِلہِ، 2020 منٛز۔ تہٕ سۄکھ تہٕ سمپدا گروپ یُس زن وسے وِرارس منٛز چھُ، تِمو کوٚر مےٚ honour with a shawl last year. جی، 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 جی۔ تُہُنٛد ییٖژاہ زیادٕ کٲم چھِ ڈِزٔروٕے کران ییٖتیٛاہ رِکگنِشنز تہٕ ایوارڈ۔ بٹ بہٕ وَنو تۄہہِ، تۄہہِ چھو ساروی کھۄتہٕ زیادٕ بٔڑ ایوارڈ یہِ کہِ أسۍ چھِ تہہِ دِل سان تۄہہِ یوٗتاہ پیار کران، ییٖژاہ ریسپیکٹ کران، تہٕ أسۍ چھِ سٲری تۄہہِ سۭتۍ۔ تہٕ أسۍ کرو اَتھ منٛز کَتھ کہِ اَسہِ، مطلب، أسۍ یِم زَن تُہٕنٛدۍ سٹوٗڈنٛٹس چھِ، اَسہِ چھُ تۄہہِ اَکھ ٹایٹل دیُتمُت، ماسٹر جی ہُنٛد ٹایٹل، because تۄہہِ چھُو، تَتھ چھُ اَکھ ریٖزن کہِ تۄہہِ چھُو کٲشُر تہِ پَرناوان۔ تہٕ بہٕ چھَس بَڑٕ فیسِنیٹ گژھان کہِ تۄہہِ چھِو واریاہ رولز پلے کران، from a poet to a writer to a editor to a transliterator. تو اس کے بعد you are passionate also about teaching. تو آپ نے کب شروع کیا ٹیچنگ؟ پہلے تو آپ نے بتایا کہ آپ نے ممبئی میں جو زان پروجیکٹ کے ساتھ آپ تھے، وہاں پہ آپ نے فزیکل کلاسز لی، بٹ آپ آن لائن ٹیچنگ بھی کرتے ہیں، تو اس کے بارے میں آپ کچھ بتائیے۔ ٹیچنگ سب سے پہلے، ساروی کھۄتہٕ برونٛٹھ کٔر اَسہِ تٔتھۍ زان فیسٹیولس منٛز شروٗع، بورڈس پٮ۪ٹھ ہیٚچھناوان بچن، تَمہِ پتہٕ تِمن اَتھِ تہِ لیکھناوان، سکرپٹ ہیٚچھناوان، پتہٕ تِمن اَتھِ تہِ لیکھناوان۔ جی۔ مےٚ باسان، 2017 منٛز کوٚر اَسہِ آن لاین شروٗع۔ بہٕ اوسُس واٹس ایپس پٮ۪ٹھ گۄڈٕ کلاس وغیرہ رٹان تہٕ تِمن ہیٚچھناوان، تِمن کٲشِرۍ لفظ ونان، تِہُنٛد میٖنِنٛگ ونان، تِہُنٛد گرٛیمر ونان۔ تَمہِ پتہٕ کوٚر اَسہِ آن لاین، کوٚر اَسہِ بیسِکلی کٲشُر ہیٚچھناوو شُرۍ پروجیکٹ زانس اَسہِ اشتراک کوٚر تۄہہِ سۭتۍ۔ جی۔ کشمیر ایز it is سنگاپورس سۭتۍ۔ تہٕ تَنہٕ پتہٕ اوس اَسہِ، بنوو اَسہِ پروگرام کہِ أسۍ کرو، اَسہِ کوٚر کوسم پلیٹ فارم چالو، جی۔ یَتھ منٛز زن اَسہِ کٲشُر ہیٚچھناونُک شروٗع کوٚر۔ سلسلہٕ کوٚر شروٗع۔ آ، بہٕ یژھٕ یہِ وَنُن کہِ we have over 160 plus students یِمو زَن کٲشُر چھُ ہیوٚچھمُت لیکھُن۔ بیٚیہِ وَنہٕ بہٕ یہِ تہِ کہِ سونُے اکھ پلیٹ فارم یہِ چھُ یُس زَن فریَس منٛز چھُ پرناوان، لیکھناوان اینڈ سٹینڈرڈائز کٲشُر چھِ أسۍ پرموٹ کران۔ جی، and we teach in Devanagari as well as in Roman language. تہٕ اَسہِ چھِ صرف کشمیٖری سٹوڈنٹس یٲتۍ۔ یہِ چھُ ییٚتنَس وَنُن ضروٗری، تِم کوسم کلاس چھِ وُنہِ تہِ چلان، خٲلی بہٕ چھُس نہٕ ہٮ۪کان تَتھ منٛز، پٔتمیو ترٛیٚیو ؤرِیو پٮ۪ٹھ ہیوٚک نہٕ تَتھ منٛز حصہٕ نِتھ۔ بھگوان کرِ کہِ آئندہ میں کروں گا۔ بِلکُل مہرا، بِلکُل۔ أسۍ تہِ چھِ پرٛاران تُہۍ کر کٔرِو جویِن تہٕ کر پرناوُن کٔرِو بیٚیہِ شروٗع۔ تہٕ بیٚیہِ چھُ مےٚ اکھ چیٖز بیٚیہِ اَتھ منٛز ایڈ کرُن کہِ اَسہِ چھِنہٕ صرف کٲشِری یٲتۍ سٹوڈنٹس یِم زَن کٲشِر چھِ، اَسہِ چھِ نان کشمیٖری سٹوڈنٹس تہِ۔ تَتھ منٛز چھِ ساوُتھٕکۍ سٹوڈنٹس تہِ یِم زَن کٲشُر چھِ واریاہ اَصٕل ہیوٚچھمُت۔ بیٚیہِ اکھ اوس اَسہِ اراؤنڈ ٹوٗ بیچز بیک اکھ جاپٲنۍ سٹوڈنٹ، أمۍ زَن کوٚر join just for the sake of learning the language. آوُٹ آف the بلوٗ کوٚر تٔمۍ کٲشُر رومن جویِن۔ تہٕ سُہ گوٚو well versed with just few words۔ Obviously تٔمِس تَگہِ نہٕ تیوٗتاہ زیادٕ، بٹ یا، سُہ تہِ اوس اکھ اَسہِ سٹوٗڈنٹ اینڈ اکھ اچیومنٹ۔ ہیلتھ ریزن کی وجہ سے آپ کوسم کلاسز نہیں لے پا رہے ہیں، بٹ مجھے معلوم ہے آپ بہت ہی پیشنیٹ ہیں کشمیری لٹریچر کو لے کے، کشمیری لینگویج کو لے کے۔ تو آپ نے ابھی واٹس ایپ گروپ اور ٹویٹر کے اوپر آپ روز ایک کویسچن، ایک ٹف سا کویسچن ڈالتے ہیں جس کا رسپانس آپ ہم لوگوں سے ایکسپیکٹ کرتے ہیں۔ تو آپ کو کیسے رسپانسز آتے ہیں اس کے؟ اور آپ کا جو یہ مطلب، ٹویٹر اور جو واٹس ایپ گروپ چل رہا ہے، یہ آپ کیسے اس میں انگیجمنٹ لاتے ہیں؟ I mean, what medium do you use to create an engagement with the people? وٕنکیٚنَس چھُس بہٕ کران کٲم، بہٕ اوسُس برونٛٹھ تہِ، ٹویٹر اوسُس بہٕ برونٛٹھ تہِ یوٗز کران، تَتھ منٛز اوسُس بہٕ کٲشُر لفظ، کانٛہہ پیکیوٗلر وٲڈ دِوان، پَتہٕ تِمن پرٛژھان تَمیُک میٖنِنٛگ کیٛاہ چھُ کٲشرِس منٛز۔ جی۔ تہٕ ریسپانس اوس جان۔ جی۔ وۄنۍ چھُ وٕنکیٚنَس چوٗنٛکہِ بٮ۪مار آسہٕ پَتہٕ چھَنہٕ تیٖژ ہٮ۪مَتھ مےٚ کینٛہہ، مگر بہٕ چھُس یہِ پَنُن اٹینشن ڈایوٲرٹ کرنہٕ خٲطرٕ ٹویٹرَس پٮ۪ٹھ بیٚیہِ کٲم کران۔ جی۔ لیٹسٹ چھُ یہِ کہِ بہٕ چھُس ژور لفظ تِمن دِوان انگلش۔ تَتھ چھُس وَنان تِمن کٲشِر پٲٹھۍ وَنُن، کیٛاہ چھِ پَتہٕ تَتھ وَنان، کٲشُر ٹرانسلیشن کرُن۔ تو ابھی چالو ہے، پچھلے ایک مہینے سے یہ چالو ہے اور ریسپانس اچھا ہے۔ جی۔ بہت سارے لوگ جواب دیتے ہیں، واریاہ چھِ وَنان ہسا چھُنہٕ تَگان۔ تو میں بہت خوش ہوں اس سے۔ مےٚ چھُ صُبحَس تھوڑا 10-15 منٹ پٮ۪وان دِنۍ اَتھ، شامَس 10-15 منٹ، بس اتنا ہی لگتا ہے۔ بٹ یہ آپ کو انگیج رکھتا ہے اور آپ کے پیشن کے ساتھ کنیکٹڈ رکھتا ہے۔ جی۔ اس میں میں ایک اور چیز ایڈ کرنا چاہتی ہوں، بہت کم لوگوں کو یہ پتا ہے کہ آپ کے گھر میں ایک چھوٹی سی لائبریری بھی ہے، جس میں آپ نے بہت ساری کتابیں رکھی ہیں۔ جی۔ تو اس میں کس طرح کی کتابیں؟ Out of curiosity question. تَتھ منٛز چھِ 80% چھِ تَتھ منٛز ریلیٹڈ ٹُو کشمیر اور کشمیری لینگویج۔ مےٚ چھِ کٔشیٖرِ ہٕنٛزِ ہسٹری پٮ۪ٹھٕے آسان مےٚ، I suppose, اندازاً تقریباً کوئی 40 کے قریب بُکس ہوں گے۔ Oh, wow. On Kashmir history. باقٕے چھِ related to Kashmir, related to Kashmir culture, Kashmiri language. تَمہِ علاوٕ چھِ یِم زَن اِنٛگلِش جنرل پبلِکیشنز چھِ آسان اِنٛگلِشَس منٛز، تِم تہِ چھِ یا ہِندیَس منٛز چھِ۔ جی۔ تو میرے پاس کوئی 450 بُکس ہیں۔ تو یہ تو اپنے آپ میں ایک چھوٹی سی لائبریری ہو گئی۔ مجھے لگتا ہے آپ کو تھوڑا سا ویسا دینا چاہیے ہم اسٹوڈنٹس کو۔ میں اس کا فوٹو بھی آپ کو بھیج دوں گا۔ جی، ضرور۔ نہیں، میں یہ کہنے لگی تھی، ہم اسٹوڈنٹس کو تھوڑا آپ کو وہ دینا چاہیے کہ ہم کبھی بھی آپ کے گھر پہ آئیں اور کوئی بھی کتاب بورو کریں اور لے جائیں اور پڑھیں اور پھر اسے واپس کریں۔ ایک جنرل لائبریری فرام آپ کی طرف سے۔ Always welcome, anybody welcome. Thank you Maharaj, thank you. تو آپ کب انٹینڈ کرتے ہیں کشمیری پڑھانا شروع کرنا؟ ہم تو بہت ویٹ کر رہے ہیں آپ کا۔ I don't know, وٕچھِو، بھگوانس تام چھُ، یہِ بٮ۪مٲرۍ چھِ، you know کہ this is a long battle. ابھی 3 سال ہو گئے، آگے کتنا ہوگا، I don't know. Let us pray to God کہ by end of this year گژھٕ بہٕ سپدُن تیار یہِ کرنہٕ۔ میں تو دل سے دعا مانگتی ہوں کہ آپ جلدی جلدی آئیے اور ہم بچوں کو پڑھائیے۔ جی، تو اس کے علاوہ آپ کے اور کوئی بھی ایمبیشنز ہیں جو آپ فلفل کرنا چاہتے ہیں ریگارڈنگ کشمیری لٹریچر؟ آئی نو آپ کے پاس ایک پروجیکٹ آلریڈی ان ہینڈ ہے، کشمیری ڈکشنری بنانا، بٹ اس کے علاوہ بھی کوئی ایمبیشنز آپ کے؟ آ، زٕ شوق ٲسۍ مےٚ زبردست، مگر تِم ہیٚکۍ نہٕ وُنِس تام، ہیٚکۍ نہٕ تِم پاسِبل سپدِتھ کینٛہہ۔ اکھ اوس مےٚ، یۄس مےٚ پینٹاکاٹ لیٖچھمٕژ چھِ۔ جی۔ اتھ چھُ فرسٹ والیوم یُس زن مےٚ کوٚر، سُہ بِکیو سورُے۔ اب میں اس کا دوسرا والیوم کرنا چاہتا تھا۔ جی۔ تو اکھ اوس سُہ مےٚ ایمبِشن کہِ بہٕ کرٕ ہا دوٚیِم والیوم تتھ تھوڑا وِد، کیٛاہ چھِ ونان تتھ، تِم نا تِم شکلہٕ وکلہٕ ہاونہٕ سۭتۍ۔ تتھ کیٛاہ چھِ ونان؟ اینیمیٹڈ۔ اِلسٹریشن۔ اِلسٹریشنز۔ ہاں۔ اینیمیٹڈ۔ اِلسٹریشنز۔ نمبر دوٚیِم اوس زن یہِ گرینڈ ما سٹوری چھِ، یہِ اوس مےٚ بڑٕ شوق انگریزیس منٛز پرنٹ کرنُک۔ اچھا۔ تاکہِ یِم زن کٔشیٖرِ نٮ۪بر لوٗکھ چھِ، تِمن لگہِ کٔشیٖرِ مُتعلق، کٔشیٖرِ ہٕنٛدِس لِٹریچرس مُتعلق پتہ۔ لیکن ابھی تک نہیں ہوا، آگے ہوگا یا نہیں ہوگا، I don't know. ضرور ہوگا مہاراج، ضرور ہوگا۔ ہم لوگ سب آپ کے لیے پرے کر رہے ہیں، آپ کی لمبی عمر کے لیے پرے کر رہے ہیں، سو ڈیفینیٹلی مہاراج ضرور ہوگا، ضرور ہوگا۔ تو آتی ہوں اب آپ سے پوچھنے کے لیے کہ کوئی نصیحت ہم سبھی کے لیے، ہم لوگوں کے لیے، پیرنٹس کے لیے، کڈز کے لیے کہ ہم مدر ٹنگ کو کیسے زندہ رکھیں؟ مےٚ چھُ باسان، یۄس زَن وٕنکیٚنَس سُچویشن چلان چھِ، تَتھ بیٚیہِ زَن چلہِ یہِ 20-30 ؤرِین کٲشِر لینگویج۔ اس کے بعد یہ ڈیڈ ہو جائے گی اگر ہم ابھی سے کام چالو نہیں کریں گے۔ میٲنۍ وٮ۪نتی چھِ تمام دادا دادی تہٕ نانا نانِیَن، تِم ٲسِن پننٮ۪ن گرینڈ چِلڈرٛنَن سۭتۍ کٲشِر پٲٹھۍ کَتھ کران۔ بھلے مول موج کٔرِن انگریزی پٲٹھۍ یا ہِندی پٲٹھۍ، مگر تِم کٔرِن کم از کم کٲشِر پٲٹھۍ۔ اگر گرس منٛز کٲشُر پانہٕ ؤنۍ چلان روٗد، تیٚلہِ روزِ یہِ کٲشِر لینگویج زِندٕ، نتہٕ روزِ نہٕ یہِ زِندٕ کینٛہہ۔ کیٛازِ أزِکۍ بچہِ چھِنہٕ تیارٕے کرنہٕ خٲطرٕ، یا چھِنہٕ تِمن مول موج اینکریج کران کرنہٕ خٲطرٕ۔ تہٕ میٲنۍ چھِ وٮ۪نتی تِمن۔ بیٛاکھ چیٖز ہٮ۪کو أسۍ کٔرِتھ کہِ أسۍ ٲسۍ، مےٚ چھُ یاد، أسۍ ٲسۍ لۄکچارس آسان پاٹھشالا گژھان۔ مٲلَس منٛزٕے ٲس اکھ پاٹھشالا، تَتہِ اوس، یُس زَن تَتہِ ٹیٖچر اوس، سُہ اوس بھگوت گیٖتا پرناوان۔ جی۔ یِتھے پٲٹھۍ ٲسۍ مُسلمان تہِ ٲسۍ درسگاہ گژھان، تِم ٲسۍ قرآن پران تَتہِ۔ جی۔ یِمن اوس تنخواہ دِوان گورنمنٹ۔ جی۔ مگر اَسہِ چھُنہٕ تنخواہُک ضوٚرَتھ کینٛہہ۔ بہٕ اوسُس یَژھان کہِ یِم زَن بَجہِ بَجہِ کالنی چھِ سانہِ یا محلہٕ چھِ، جیسے جیٚمِس منٛز چھِ زبردست محلہٕ کالنی، ییٚتہِ زَن کٲشِرۍ ییٚتہِ چھِ روزان، دِلہِ منٛز چھِ یِژھے کالنی، یا باقین جاین، بینگلور چھُ، بامبے چھُ، کلکتہ چھُ، حیدرآباد چھُ، یِمن جاین أکسٕے جایہِ، أکسٕے کالنی منٛز، أکسٕے بلڈنگ منٛز واریاہ گرٕ آسان کٲشِرۍ روزان، جہاں کم سے کم پانچ چھ بچے اکٹھے ہو سکتے ہیں۔ جی۔ کانٛہہ اکھا نیرِ ہا تَمہِ کالنی منٛز، سُہ ہیٚچھناوِ ہا تِمن کٲشُر۔ اکھ ہیٚچھناوٮ۪کھ لیکھُن۔ لیکھنس پٮ۪ٹھ کیٛازِ چھِ أسۍ امپورٹنس دِوان؟ کیونکہ اگر آپ اکیلے ہیں، تۄہہِ چھُنہٕ کٲشُر کرن وول کٕہٕنۍ، گرس منٛز چھُ آسان، کٲشُر کرن وول چھُنہٕ بیٚیہِ کٕہٕنۍ۔ تُہۍ ہیٚکِو لیوٗکھمٕژ کِتاب یۄس زَن کینٛہہ سٹوری کِتاب چھِ، سۄ پٔرِتھ، بڑِ بڑِ پٔرِتھ، تَمہِ سۭتۍ ہیٚچھِ کٲشُر۔ جی۔ اَمہِ کِنۍ چھُ لیکھُن یا پَرُن بڑٕ ضروٗری۔ بڑٕ ضروٗری۔ تہٕ تَتھ سۭتۍ اگر تِم کٲشُر ہیٚچھن، تَمہِ سۭتۍ تہِ پَکہِ یہِ لینگویج سٲنۍ واریاہ برونٛٹھ۔ اینڈ I wish people کَرہن یہِ۔ یہِ چھَنہٕ بٔڑ کَتھ کینٛہہ، اگر کُنہِ آتھوارِ آتھوارِ تہِ اوٚڑ اوٚڑ گھنٹہٕ، گھنٹہٕ گھنٹہٕ اَتھ سۭتۍ اِنسان دی، شُرٮ۪ن سوٚمبراوِ، کَرِ اَکھ تہِ تِمَن چاے تہِ چاوِ، اوٚتام یِم ہرمَتھ ما یِن شُرۍ وغیرہ، یا تِمَن سۭتۍ یِن بٔڑۍ تہِ، تہٕ یہِ لینگویج ہیٚچھِن، پَکہِ ہے برونٛٹھ کُن۔ جی، نہ، مگر یہِ چھُ بڑٕ ضروٗری۔ مطلب، بہٕ چھَس وٕچھان ییٚتہِ سنگاپوٗرَس منٛز تہِ یِم زَن کمیونٹیٖز چھِ، ڈِفرنٹ ڈِفرنٹ کلچرز چھِ، سپینش چھُ، جرمن چھُ، یِم سٲری چھِ، یِم چھِ پنٕنۍ مدر ٹنگس بڑٕ انکریج کران۔ مگر کُنہِ نتہٕ کُنہِ جایہِ چھُ اَسہِ باسان، أسۍ کٲشِرۍ چھِنہٕ تیوٗتاہ زیادٕ انکریجمنٹ دِوان کینٛہہ پننہِ ماجہِ زیوِ۔ أسۍ چھِنہٕ شُرٮ۪ن سۭتۍ تیٖتیٛاہ کٲشِر پٲٹھۍ کَتھ کران، یا یُتھُے أسۍ نٮ۪بر چھِ نیران، أسۍ چھِ وَنان کہِ چلو، أسۍ کرو انگریزی پٲٹھی کَتھ، أسۍ کرو نہٕ کٲشِر پٲٹھۍ کَتھ کینٛہہ۔ مطلب، سُہ کیٛاہ چھُ ریٖزن؟ سُہ چھا because of کہِ أسۍ چھِ وۄنۍ درٛامٕتۍ کٔشیٖرِ نٮ۪بر، یا سُہ چھُ because of some other یہِ چھُ باسان، لوٗکھ چھِ وَنان، اَتھ کیٛاہ فیوٗچر چھُ؟ مطلب، پرٛٮ۪تھ کُنہِ کَتھِ منٛز چھُنہٕ فیوٗچر ژھانٛڈُن، یہِ چھِ سٲنۍ ماجہِ زٮ۪و۔ اگر أسۍ یہِ برونٛٹھ پکناوو، تہٕ اَمہِ سۭتۍ سپدِ یہِ کہِ یِم زَن تِم ٹِپِکل لفظ چھِ، یِم زَن صرف کٲشرِس منٛز چھِ، یِم نہٕ اورٕ یورٕ چھِ، تِم ہیٚچھِ اِنسان تہٕ تِم کَرِ، تہٕ تَمہِ سۭتۍ چھُ بَڑٕ مَزٕ یِوان یہِ لینگویج بولنَس منٛز تہِ تہٕ بوزنَس منٛز تہِ۔ یہِ چھَس بہٕ بالکل، مطلب، I agree 100% with this، کیٛازِ کہِ ییٚلہِ بہٕ پننٮ۪ن شُرٮ۪ن چھَس ڈانٹان، بہٕ چھَس کٲشرِس منٛزٕے ڈانٹان۔ مےٚ چھُ بڑٕ مَزٕ لگان کٲشرِس منٛزٕے سُہ۔ ییٚلہِ بہٕ تِمن پیار چھَس کران، بہٕ چھَس کٲشرِس منٛزٕے کران، کیٛازِ کہِ سُہ تِم وٲڈز چھِنہٕ ایکسپریس ہٮ۪کان گٔژھِتھ۔ ووٚنٛد مےٚ زیوٗ، ووٚنٛد مےٚ رٮ۪دٕ چھُنہٕ ہٮ۪کان ایکسپریس گٔژھِتھ ہِندیَس منٛز یا اِنگلِشَس منٛز۔ بہٕ ہٮ۪کہٕ نہٕ سُہ ایکسپریشن دِتھ۔ سُہ ایکسپریشن چھُ نیرانٕے کٲشِر زبانہِ منٛز۔ تہٕ مےٚ چھُ باسان، مطلب، میٛانہِ مٲلۍ ماجہِ تہِ چھُ تِتھَے کٔنۍ مےٚ سۭتۍ کَتھ کٔرمٕژ، میٛانہِ نانا نانیَن تہِ چھِ تِتھَے کٔنۍ مےٚ سۭتۍ کَتھ کٔرمٕژ۔ بٹ because وٕنکیٚنَس چھِ أسۍ نٮ۪بر زیادٕ روزان، انٹریکشن وِد ریلیٹِوز چھُ واریاہ کم، تہٕ کٲشِر زبانس منٛز چھِنہٕ تِتھ پٲٹھۍ أسۍ ہٮ۪کان فلوئنٹلی کتھ کٔرِتھ۔ مےٚ چھُ باسان 10 ؤری برونٛٹھ ٲسٕس بہٕ بڑٕ جان کٲشُر کران as compared to now, because وۄنۍ چھِنہٕ تیٖتیٛاہ نفرن سۭتۍ أسۍ ہٮ۪کان کٲشُر کٔرِتھ، بٹ یوٗتاہ چھُ، تیوٗتاہ چھُ، تیوٗتاہ چھُ سنبھٲلِتھ تھاوُنٕے تھاوُن۔ جی۔ سوری ماسٹر جی، یِمن کتھن منٛز روٗز مےٚ اکھ کتھٕے کرٕنۍ کہِ تۄہہِ چھِو سیٖریل تہِ لیٖکھمٕتۍ دوردرشنس پٮ۪ٹھ، if I am not wrong۔ ہاں۔ جی، تو اس کے بارے میں کچھ بتائیے۔ نہ، سیٖریل چھِنہٕ مےٚ پانہٕ لیٖکھمٕتۍ کینٛہہ۔ مےٚ چھُ اکھ اوس وِکاس کپوٗر، سُہ اوس بناوان کشمیری بچوں کی لوک کتھائیں۔ جی۔ 13 ایپیسوڈ سیٖریل اوس سُہ، تو اس کا کشمیری اسکرین پلے میں نے لکھا تھا دیوناگری میں۔ اسکرین پلے، جی۔ 13 ایپیسوڈوں کا میں نے کشمیری اسکرین پلے لکھا تھا۔ تہٕ دیوناگری کشمیٖرَس منٛز۔ مگر سُہ ییٚلہِ تور سبمِٹ کرنہِ گوٚو تہٕ تَتہِ ووٚنُس تِمو، یہِ گژھِ نستعلیقَس منٛز آسُن۔ ہاں، because اس ٹائم پہ اب جلدی میں اس نے کیا کیا، اس نے وہاں ہی ایک آدمی کو پکڑا، تٔمِس ووٚنُن، "یہِ کر تہٕ نستعلیق"، تٔمۍ کوٚر تَتھ نستعلیق تہٕ ناو لیوٗکھنَس پَنُن تہٕ میون ناو آو نہٕ تَتھ منٛز کینٛہہ۔ بٹ ویسے چھِ وۄنۍ پتہٕے کہِ تۄہہِ آسِوٕ یہِ کوٚرمُت سکریٖن پلے یٕچ کٲم تہٕ سو یس۔ جی۔ تو ہمارا، before we end this interview، میں آپ سے یہ پوچھنا چاہوں گی کہ تُہنٛز کُس چھِ بیسٹ کریشن، یۄس زن تۄہہِ چھو باسان کہِ یہِ چھِ تُہنٛز بیسٹ کریشن، سۄ ہیٚکہِ پویم ٲسِتھ یا سٹوری ٲسِتھ یا screen play, as you said، تو تُہنٛدِ طرفہٕ کُس چھِ یُس زن تۄہہِ چھو باسان is your the best؟ Author سٕنٛدِ خٲطرٕ چھُ، کٲنٛسہِ تہِ آتھر سٕنٛدِ خٲطرٕ چھُ بڑٕ مُشکِل یہِ وَنُن کہِ مےٚ کُس چھُ جان تہٕ کُس چھُ خراب۔ مگر اینی وے، ژوکہٕ موتُر یۄس مےٚ گۄڈٕنِچ کلیکشن چھِ پانٛژن سٹورین ہٕنٛز، جی۔ سۄ چھِ وُنیُک تام تہِ میٲنۍ بیسٹ۔ جی۔ تَتھ منٛز چھِ نصیحت یۄس زَن چھِ بڑٕ شارٹ سٹوری، تہٕ بیٚیِس کِتابہِ منٛز چھِ میٲنۍ سٹوری زان دٮ۪د، سۄ چھِ لانگ سٹوری۔ یِم دۄشوے چھِ مےٚ بڑٕ زبردست پسنٛد۔ جی۔ تَمہِ پتہٕ چھُ پویٹری منٛز چھُ مےٚ بیسٹ باسان، اکھ چھُ مےٚ لیوٗکھمُت، بہٕ مرٕ نہٕ، یعنی بہٕ ایز کٲشُر بٹہٕ مرٕ نہٕ کینٛہہ، قدم چھُم تُلُن، برونٛہہ پکُن چھُم، دوُن چھُم۔ یہ میری پویم ہے جو مجھے سب سے زیادہ پیاری ہے۔ امہِ علاوٕ چھِ، I may tell you، doctor کے ایل چودھری سٕنٛز ڈیٹ، یۄس زن مےٚ تۄہہِ ووٚنمو ٲدۍ۔ بیٛاکھ چھِ اکھ ہومیج۔ مےٚ چھِ ہومیج تہِ لیٖچھمٕژ واریاہن پٮ۪ٹھ۔ جی۔ اس میں وریندر رازدان کے اوپر جو ہومیج میں نے لکھی ہے۔ جی۔ وریندر رازدان، you know, he was Vidur in Mahabharat. Vidura, جی، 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 جی۔ تو مہابھارت منٛز اوس تٔمِس بڑٕ بار رول۔ اس کے اوپر، تٔمِس گٔے بِچارس انٹائملی ڈیتھ۔ He was my friend. اس کے اوپر میں نے ہومیج لکھی ہے، that I consider the best homage, versified homage. جی۔ اس کا کچھ سنانا چاہتا، اگر آپ کے پاس ٹائم ہے تو میں وہ سنانا چاہتا ہوں۔ بالکل، بالکل، جی، جی۔ یہِ چھُ ماجہِ ہٕنٛدِ وداعک، یعنی یہ اس کی ماں کی طرف سے ہے۔ تٔمۍ سٕنٛز مٲج کیٛاہ چھِ وَنان، تٔمِس ڈیتھ گٔے۔ ہتو کاوو، ژٕ ییٚلہِ آکاش اوسُکھ۔ کاو، you know, کرو یُس زَن آسان، دَپان تِم چھُ آکاشَس سۭتۍ کنیکشن آسان، وِشنو بھونَس سۭتۍ۔ سُہ چھُ، تَتہِ چھُ میسیج یور والان۔ میسیج یور والان۔ اس لیے چھُ ضروٗری، اگر کاو کُنہِ ساتہٕ یِیہِ دارِ پٮ۪ٹھ ٹاو ٹاو کَرِ، تٔمِس گژھِ کھٮ۪ن دیُن۔ کھٮ۪ن دیُن، جی۔ اس کو بھگا مت۔ ہتو کاوو، ژٕ ییٚلہِ آکاش اوسُکھ، ژےٚ گوٚے نا ڈیٖٹھ کُنہِ جانان میونُے؟ یعنی ژےٚ وُچھتھ نا کُنہِ میون جانان؟ ژےٚ ترٛٲوٕتھ نا نظر بُتہٕ رٲژ بۄن کُن، زٔمیٖنہِ پٮ۪ٹھ؟ ییٚلہِ ژٕ ہیٚرِ اوسُکھ، تَتہِ پٮ۪ٹھ ترٛٲوٕتھ نا ژےٚ بۄن کُن نظر؟ ژےٚ ترٛٲوٕتھ نا نظر بُتہٕ رٲژ بۄن کُن، وُچھُتھ نا باقہِ ژوٚٹمُت پان میونُے؟ وُچھُتھ نا وارٕ ہیوٚر کُن سۄرگہٕ دارس، گٔرِتھ ژیٖنٮ۪ن وُچھُتھ نا سنگہِ فارس۔ عبیٖرٕکۍ ویٖگۍ ترٛٲوِتھ جایہِ جایہِ، وُچھُتھ نا لوٗکھ پرٛاران بالہٕ یارس۔ گٔیی نا نظرِ مخمٔلۍ سایبانے، درت رازُن وُچھُتھ نا محلہٕ خانے۔ بٔڑِس دارس وُچھُتھ نا کرٛوٗل کھٲرِتھ، تِمن یِنہٕ وول اوسُے مہمانے۔ جٔرِتھ ارتل وُچھِتھ نا شاہ سوٲری، ژۄواپٲرۍ بُلبُلن ہُنٛد بوش جٲری۔ اتھن کٮ۪تھ مالہٕ ہٮ۪تھ کورو تہٕ پانڈو، دُپاسے ٲسۍ نا استاد سٲری۔ کوٚرُتھ نا دیٖدٕ تٔمۍ سُنٛد چشمہٕ بٔہرِتھ، تھووُتھ نا سِرِ پرٛونٕے پان دٲرِتھ۔ ژٕ ما نتہٕ درٛاکھ پٔزۍ کِنۍ کاوٕ گاٹُل، ژٕ پھیوٗرُکھ اَڑوَتی ما ژھال مٲرِتھ۔ ملالے گوم کیٛاہ تس کیٛازِ روٗٹھُم؟ لۄکٕٹۍ موسوٗمہٕ ترٛٲوِتھ کیٛازِ بیوٗٹھُم؟ مےٚ سوریو گاشہِ چشمن پرٛٲرۍ پرٛٲری، سُہ واپس آمنو نَے خٲبہِ ڈیوٗٹھُم۔ تُلکھ نا وُپھ، گژھکھ نا خٲر کٔرتھٕے؟ یِہم تتھ سۄرگہٕ لوٗکس سٲر کٔرتھٕے، وِدُر لٲگِتھ تٔتی جانان آسی۔ سبھاسد آسنَے تس ٲر کٔرتھٕے۔ ونُن بے وایہِ کینٛہہ شوٗبان آسیا؟ کرُن تتہِ ٹاوٕ ٹاوے جان آسیا؟ گٔژھِتھ برونٛہہ کُن ژٕ ؤنۍزٮ۪س میٲنۍ زارے، تٔمِس میانٮ۪ن غمن ہٕنٛز زان آسیا؟ بڑٕ ایموشنل پویم۔ اکھ ماجہِ ہُنٛد یہِ ونُن پننِس شُرِس خٲطرٕ۔ بِلکُل۔ Thank you مارا، یہِ پویم اَسہِ بوزناونہٕ خٲطرٕ۔ یہِ چھِ کٲشرِس منٛز آمٕژ لیکھنہٕ، یہِ چھِ اکھ sort of inspiration تہِ، and it is a truth as well. Life کا سب سے بڑا ٹروتھ کہ سارنٕے چھُ ویشنو بھونس منٛزٕے گژھُن۔ بٹ بفور گوئنگ there, اگر آپ ایک لیگیسی چھوڑ کے جاتے ہیں، تو وہ ایک امپورٹنٹ ہے کہ آپ کو آپ کے نام سے نہیں، بٹ اس لیگیسی کے نام سے یاد کیا جاتا ہے۔ جیسے ہم رازدان جی کو ودھر کے نام سے جانتے ہیں۔ اور آج کی ڈیٹ میں بھی اگر آپ کسی سے پوچھیں گے کہ آپ جانتے ہو ودھر کون تھا مہابھارت میں، تو وہ آپ کو بولے گا، "جی ہاں، میں جانتا ہوں۔" تو آپ نے اتنی زیادہ ہمارے لیے لٹریچر میں، کشمیری لٹریچر میں اتنا سارا کام کیا، اتنی ساری ٹرانسلٹریشنز کی ہیں، اتنا سارا لیگیسی ایک حساب سے آپ نے ہمارے لیے بنائی ہے، تو اس کے لیے میں آپ کو thank you بولنا چاہتی ہوں تہہ دل سے۔ اور میں دعا کرتی ہوں بھگوان سے، میں پرے کرتی ہوں تہہ دل سے کہ آپ کو وہ جلدی جلدی ٹھیک کریں، تاکہ جو بھی ایمبیشنز ہیں ابھی بچے ہوئے اور جو بھی آپ کی وشز ہیں کشمیری لینگویج کو لے کر، اور ساتھ میں میری ایک وش جو ہے کہ آپ واپس سے ماسٹر جی بنیں اور کلاس روم میں آئیں اور ہم سبھی کو پڑھائیں، وہ جلد سے جلدی پوری ہو۔ ضرور، ضرور، ضرور۔ شکریہ ماسٹر جی، آج کے ٹائم کے لیے اور ہم سب کے ساتھ بات چیت کرنے کے لیے۔ Thank you, thank you. نمسکار، نمسکار۔